السلام علیکم ناظرین، صحتس متعلق تہ من پسند لائف فون پروگرام ڈاکٹر آن لائن مز بہت میزبان لبنا مہراج اخ نو موضوع نو مہمان ہت تہس خدمت مز حاضر تو آج کرو اس کات میگزلو فیشل سرجری اینڈ ریلیٹڈ ڈس آرڈرز اور ڈزیزز. یعنی ناظرین تہ سو پان تہ یہ وچم کس انسانس آسان زن گھر پہ یہ زن یہ تر کھنڈ آسان یہ نبر یا کس انسانس ہیکان یہ اندر تست ات موضوع پہ روز آج کت بات سن یا کن وچ یہ ہیکان کہ انسان یل اس کھلاوان یا بند کران یا کیا ژاپان تمس تھوڑا تکلیف باسان زی مے ژاپنس مز تکلیف مے کت کرنس مز تکلیف ات موضوع پہ کرو اس آج کت بات تو کت بات خطر اس پنس اسٹوڈیوس مز اخ مہر ڈاکٹر. جی ہاں ناظرین، از روزن اس ڈاکٹر اعجاز احمد شاہ صوب یم زن پروفیسر اینڈ ہیڈ ڈپارٹمنٹ آف اورل اینڈ میگزلو فیشل سرجری گورنمنٹ ڈینٹل کالج اینڈ ہاسپٹل سری نگرس مز. ناظرین ڈاکٹر صوبس ست کت بات کرنے برو بہ تی گزارش کران زی اگر تھی کھانا سوال آسہ تھی یسان ڈاکٹر صوبس پرسن تھی ہوں سانو ٹیلی فون نمبرات پہ کال کر مگر کال کرنے برو تھو پنہ ٹی وی سیٹک والیوم بالکل کم تو پریزو پن سوال از کسی موضوع پہ یعنی میگزلو فیشل سرجری پہ پریزو پن سوال. السلام علیکم ڈاکٹر. وعلیکم السلام. وعلیکم السلام. تہد استقبال پروگرامس من شکریہ ڈاکٹر صاحب. موضوع میگزلو فیشل سرجری اینڈ ریلیٹڈ ڈس آرڈرس یا ڈزیزز تھی دیتو گڈ اوور ویو تاکہ اس تو سانے ناظرین ترہا فکر زی یہ میگزلو فیشل سرجری اخر گئی کیا ات مز کس کس سرجری میگزلو فیشل سرجری اخ سہ برانچ اس میڈسنس تو ڈینٹسٹری پان ویٹ کنیکٹ کران یہ اخ برج بناوان ات ات مز لکن زیادہ جانکاری میگزلو فیشل سرجری ہز کی ات مزان ایکسٹریکشن پہ دند کڑنس پہ ایکسٹینسو سرجری دند کڑنس مز یوزلی میگزلو فیشل سرجری سرجن سن رول یم دند آسن امپیکٹڈ یم دند آسن اڑجی مز بند یا سافٹ ٹشو یت ماز چم چھ ونان تت مز بند تم دند تمن پہ ایکسٹینسو ریکنسٹرکشن سرجری یم بتھس مز گھان ٹیم جوائنٹ سرجری گھان ٹیم جوائنٹ سرجری یا ٹیومر یم بتھس مز جاس مز آسان یا جا ڈسپیرٹی آسان کانس آسان یا اندر کانس نبر تک آرتھونیتھک سرجری ونان تم ات مز یا ونکس نو ٹرنڈ اخ ریپلیسمنٹ آف دند کت پہ کرو اس ریپلیس تر مجھے اخ ڈینٹل امپلانٹ سہ ات مز یا بیاکھ ات مز کلیفٹس کلیفٹ لپ اینڈ پیلٹ بیان کینسرس سون اس ڈپارٹمنٹ ات مز آلموسٹ بیس نبر سن کلیگس میگزلو فیشل سرجنز ونکس ہیئر ٹرانسپلانٹ تہ کر مگر سون اس ڈپارٹمنٹ تر مجھے فل بلون کینسر کر ون کیاز ان شاء اللہ کرو اس فیوچرس مز سہ سٹارٹ بیان ہیئر ٹرانسپلانٹیشن کر باقی میگزلو فیشل سرجری کر نبر بیس مے گو تہ مشید یہ ون کہ میگزلو فیشل ٹروما سہ میکسمم اس پیشنٹ وچان تہ سہ سنس ڈپارٹمنٹس تہ سہ ٹروما ساری آلموسٹ کشمیر سورے کھین چناب ویلی مز جیب مز چناب ویلی ہند پیشنٹس تم سون سنس ڈپارٹمنٹس مز سہ ات مز سیٹر کر میکسمم میگزلو فیشل ٹروما اس ونکس کیٹر کر یہ میگزلو فیشل سرجن سن کم. ڈاکٹر صاحب تھی ڈپارٹمنٹ آف میگزلو فیشل سرجری ست وابستہ تو تھی ورنو اخ میگزلو فیشل سرجن کمس ونو سو کم کم مخصوص سرجریز ٹریٹ کر تاکہ تمس ون میگزلو فیشل سرجن یم بتھس مجھے جا ریلیٹڈ سرجریز یم تم اس سرجن کر پرفارم جا ریلیٹڈ جاس اند پک یم سٹرکچرس تمس ون میگزلو فیشل سرجن بیسس مز. ڈاکٹر صاحب اگر دندچ کت کرو دند ایکسٹریکشن کڑن یا لاگن یہ کت کن تھی کر سٹارٹ ایکسٹریکشن ایکسٹریکشن ہاں کھت ایکسٹریکشن کر سمپل اخ بی ڈی ایس ڈاکٹر تہ مگر میگزلو فیشل سرجنس ہیکہ تم ایکسٹریکشن کرت کمپلکیٹڈ ایکسٹریکشن کمپلکیٹڈ ایکسٹریکشن امپیکٹڈ دند تھی وچان نو ٹرنڈ تھرڈ مولر پتم دند اس مز سہ یوزلی امپیکٹڈ آسان بیکاز
لایف سٹایل گوٚو پیشنٹ لُکن ہُنٛد چینج جا سایز یُس جاک سایز چھُنہٕ آسان سُہ گوٚو کم ڈیوٗ ٹُو ڈایٹری ماڈِفِکیشنز. لِہاظہ چھِ تِم دنٛد یِم واریاہ ڈیٖپ اِمپیکٹِڈ دنٛد چھِ آسان تِم چھِ میکزوفیشل سرجن سُہ چھُ کٲم تٔمۍ سٕنٛز یا کَمپلِکیٹِڈ ایٚکٕسٹریکشن یِم أڈجہِ منٛز تِمے چھِ آسان دنٛد أڈجہِ منٛز پَزِ یِم تِم چھِ یوٗجؤلی چھُس بہٕ ناظرین گُزٲرِش کران کہِ سُہ گژھِ پراپر میکزوفیشل سرجن سۭتۍ گژھُن تِم دنٛد کَڑنہٕ خٲطرٕ. ورنہ اَگرے کانٛہہ تہِ ہیٚکہِ سُہ کٔڑِتھ مَگر تَتھ چھِ پَنٕنۍ کَمپلِکیشنٕز, تَتھ ہیٚکہِ تٲرۍ کٔر پھٕٹِتھ تہِ, فریکچر تہِ گٔژھِتھ. یا پیشنٹس یِم میڈِکلی کَمپرومایزٕڈ پیشنٹس چھِ, میڈِکلی کَمپرومایزٕڈ پیشنٹ پیشنٹ آسہِ سَپوز کانٛہہ آسہِ کیموتھرپی پٮ۪ٹھ, کانٛہہ آسہِ ریڈیوتھرپی پٮ۪ٹھ, کٲنٛسہِ آسہِ لِور ڈِسآرڈٲرٕس, کٲنٛسہِ آسہِ خوٗنَس منٛز کیٚنٛہہ پرابلِم, کٲنٛسہِ آسہِ اَن کَنٹرولٕڈ ڈایبِٹیٖز, کٲنٛسہِ آسہِ ہاٹ پرابلِم, تہٕ کٲنٛسہِ آسہِ تھایرایِڈ تھایروٹاکسِکوسِس یا باقٕے اینڈوکرینالجِکل ڈِس آرڈٲرٕس یا بون ڈِس آرڈٲرٕس. تِمن پیشنٹن خٲطرٕ چھُ بیسٹ میکزوفیشل کنسلٹیشن ضروٗری رادر دین گوینگ ٹُو آم ڈینٹل سرجن سۭتۍ, بِکاز اَسہِ چھُ پروٹوکال سیٹ تَتھ کوٚرمُت کہِ کَتھ بیمارِ منٛز کیاہ پرکاشن نِمو أسۍ, کیاہ سَپوز کٲنٛسہِ چھِ ہاٹ پرابلِم, تٔمِس چھُ کیاہ کُس اینٹی بایوٹِک تہٕ کُس ڈرگ چھُ کٔرمٕژ سٹاپ کَرُن بِفور ایٚکٕسٹریکشن, سُہ چھُ سُہ سۄ کٲم چھِ میکزوفیشل سرجن. یہِ چھُ مطلب یہِ گوٚو ایٚکزوڈان چھا یا دنٛد کَڑنُک چھُ. ڈاکٹر صٲب أسۍ تھاوو کَتھ باتھ جٲری, پروگرام گۄڈنی کالر چھِ جُڑیمٕتۍ. ہیٚلو ہیٚلو اسلام علیکُم جی, آپ کا والیوٗم تھوڑا کم آ رہا ہے, آپ تھوڑا زور سے بات کیجیے. جی استقبال پروگرام میں پوچھیے اپنا سوال. جی میرا جو فرنٹ سائڈ کا ٹوتھ ہے نا پرماننٹ والا, جی وہ بند ہے چار سال سے اوپر. کون سا دانت؟ فرنٹ والا. فرنٹ والا رائٹ سائڈ سے؟ نہیں, اس میں کینین بھی آتا ہے, انسائزر بھی آتا ہے, لیٹرل انسائزر بھی آتا ہے. کون سا؟ ہاں کینین. کینین وہ ہے یوزلی جو تھرڈ مولر ہے اس کے بعد کینین میکسیمم انسیڈنٹس امپیکٹڈ جو ہوتا ہے وہ کینائن ہوتا ہے. پرٹیکولرلی نہیں پتا ہے کون سا والا دانت ہے, یوزلی کینائن ہوتا ہے. اس کی ایج کیا ہے؟ میری ایج ہے 20+. اچھا آپ کی ایج تو آپ کو ایک دانت کم ہے آگے کم ہے جو پرماننٹ والا ٹوتھ ہے نا وہ بند ہے. ہاں اس کے لیے آپ کو ڈینٹل کالج آنا ہے تو ہم ایکس رے کچھ لیں گے. تو اگر گئی تھی بہت ٹائم ہاسپٹلس اور پرائیویٹ ڈاکٹرز, انہوں نے مجھے بولا سرجری کرنے کے لیے. نہیں سرجری اگر, کیونکہ وہ دانت دوسرے دانت کو بھی خراب کرے گا پریشر کی وجہ سے. سر میں ریسنٹلی گئی ایک پرائیویٹ ڈاکٹر کے پاس, نے کیا پریفر کہ آپ سرجری ہی کرو. سرجری اس کا علاج ہے کیونکہ ان دانتوں میں کبھی پہلے آپ کو اگر وہ دانت وہیں پہ رکھنا ہے تو اس میں آپ کو پیریوڈیکل تک چھو تو پیریوڈیکل ایکس رے وچن کیا تک دندس کن وقت سسٹک چینجز گھان ڈینٹیجنسس یوزلی گھان ات دندس اس امپیکٹڈ آسان. لہذا گو ات بیسٹ اکس میکزو فیشل سرجن نش گھن سر پراپر انویسٹیگیشن. میرا کوشن یہی تھا کہ اگر میں سرجری کروں گی نا میرے فیس میں مطلب کوئی پرابلم آ جائے. نہیں نہیں نہیں, اگر نہیں کرو گی تو اسے پرابلم ہو سکتی ہے. اگر آپ, کیونکہ ایسٹھیٹیکلی جو دانت نہیں ہے منہ میں تو وہ خراب لگے گا, اس لیے آپ کو سرجری کرنی ہے. اس میں اسپیس ہے آپ کے دانتوں میں. سر کال چھ ڈراپ کرمز. ڈاکٹر صاحب اسی کت کران وین اگر دانت آسان یم آسان ماسی مز باند یا ارجن مز, امن کت کن کرو علاج؟ نہ اتھ چھُنہٕ علاج کِہیٖنۍ. اگر نہٕ زن کرو أسۍ تھٲڈ مولرٕچ کتھ یُس کامنلی اِنوالو چھُ آسان اِمپیکٹڈ دنٛدن منٛز, تتھ 25 ؤری پتہٕ چھُنہٕ یِوان سُہ کینٛہہ. 23-24 میکسِمم, یوٗجؤلی چھِ 17-21 کُنہِ وقتہٕ 23 آسہٕ تام اِرپشن ڈیٹ گژھان. پتہٕ اگر نہٕ سُہ یی تہٕ پتہٕ چھُ ڈاکٹر صٲبس نِش گژھُن, سُہ کرِ تتھ پراپر اِنویسٹِگیشن, تتھ وٕچھِ اگرے سُہ ہول آسہِ حجرٕ سۭتۍ ما چھُ سُہ بیٚیِس دنٛدس پریشر کران سُہ کرِ تتھ تہِ خراب, یا کُنہِ وقتہٕ تتھ سِسٹ بنان سۄ چھِ پرابلِم تتھ, تمہِ سِسٹ سۭتۍ ہیٚکہِ بون أنٛدرٕ خراب گٔژھِتھ, یا کُنہِ وقتہٕ چھُ دِوان سُہ عجیٖب پین ٹیم جویِنٛٹ یتھ جویِنٛٹس یا بٕتھِس رِلیٹِڈ کنن نِش باسان, سُہ چھُ اگرے تِم فیٖچٲرٕس ٲسۍ تہٕ تیٚلہِ چھُ سُہ دنٛد کڑُن. بیٚیہِ چھُ آسان سُہ نان فنٛکشنل دنٛد, تتھ چھنہٕ فنٛکشن کِہیٖنۍ زیادٕ آسان کِہیٖنۍ, تتھ سُہ کیاہ چھُ ٲسس منٛز تھاوُن. بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ چھےٚ بیاکھ اکھ کال. ہیٚلو ہیٚلو اسلام علیکُم. اسلام علیکُم. وعلیکُم اسلام. پنُن تعارُف دیٖتو.
فاروق احمد بٹ بانڈی پورہ پہ اہن حظ فاروق صٲب ؤنِو حظ پنُن سوال مےٚ چھِ مِسِز حظ اہن حظ ؤنِو ؤنِو مےٚ چھِ ٲس مٕتراونَس منٛز پرٛابلِم گژھان اہن حظ تاپنَس منٛز تہِ پرٛابلِم اہن حظ بیٚیہِ درٛاو یِمَن اوترٕ کَریومو ٹیسٹ یِمَن درٛاو یہِ ٹی ایس ایچ اہن حظ یِمَن کیٛاہ وٲنٛس چھِ وٕنکیٚس تۄہہِ مِسِز دۄیہِ ترٕٛہ ؤری حظ دۄیہِ ترٕٛہ ڈاکٹر صٲب تۄہہِ چھا بیٚیہِ کیٚنٛہہ میڈِکلی 6.75 نہ تَتھ چھَنہٕ تیٖژاہ تَتھ تَمیُک اِمپیکٹ پیٚیہِ نہٕ دَنٛدَن پٮ۪ٹھ تیوٗتاہ کیٚنٛہہ تٔمِس چھا ٲس یِوان پوٗرٕ یہِ ما چھُس ٲس کھُلاونہِ بنٛد وِزِ ٹیٖس نیران یا ٹاس نیران جویِنٛٹَس نہ حظ ٹیٖس چھُنہٕ نیران کیٚنٛہہ اَلبتہ یہِ دَگ ہِش کَران أمِس چھُنہٕ بَنان پوٗرٕ ٲس مہ ترٛاوُن کِہیٖنۍ کَتھ چھُس کَران دَنٛد ٲس چھِنہ ہیٚکان کھُلٲوِتھ پوٗرٕ کیٚنٛہہ کوٗتاہ چھُس کھُلاوان تاپنہٕ وِزِ تہِ پرٛابلِم گژھان دَنٛد چھا سٲری ٹھیٖک دَنٛدَن حظ ٲسٕس پرٛابلِم مگر تِمَن گٔے تِمَن کٔرٕن فِلِنٛگ وِلِنٛگ تہٕ وٕچھِنۍ پرٛابلِم تِمَن کِہیٖنۍ اچھا وۄنۍ چھِ ٲس کھُلاونَس منٛز بنٛد کَرنَس منٛز تکلیٖف باسان بِلکُل حظ کھٮ۪نہٕ وِزِ گژھان زیادٕ تکلیٖف ٲس مطلب سُہ کَرے کیٚنٛہہ غذا بَرے ٲسَس منٛز ٲس چھِنہٕ ہیٚکان تٔمِس مُتلِف پوٗرٕ کیٚنٛہہ دَگ چھَس کَران تَتھ ٲس ییٚتٮ۪ن چھُ اَکھ جویِنٛٹ اَکھ ٹیم جویِنٛٹ یَتھ چھِ وَنان تَتھ کَنَس برونٛٹھ کَنۍ تَتھ منٛز چھِ دَگ باسان تھوڑا دَگ چھَس تَتھ باسان آ یہِ چھِ ٹیم جویِنٛٹ اَتھ منٛز چھِ اَکھ ڈِس آرڈَر یا اِنٹٔرنَل ڈیرینٛجمٮ۪نٛٹ آف دِ جویِنٛٹَس تَمہِ خٲطرٕ پَزِ ڈٮ۪نٹَل کالیج یُن سٲنِس ڈِپاٹمٮ۪نٛٹَس منٛز أسۍ کَرو أمِس اِنویسٹِگیشَن پَتہٕ چھِ اَتھ اَسہِ پَنُن پرٛوٹوکال کِتھ پٲٹھۍ کَرو یہِ ٹرٛیٖٹ أمِس آسہِ تیٚلہِ جویِنٛٹَس پرٛابلِم پرٛکاشَن چھُنہٕ آلَس کِہیٖنۍ یُن أمِس چھِ اِمِجِیٹلی ڈٮ۪نٹَل کالیج یُن تَتہِ وٕچھو کہِ یہِ کَمہِ سۭتۍ چھِ پرٛابلِم یہِ چھا دَنٛدَن ہٕنٛز پرٛابلِم کِنہٕ یہِ چھِ جویِنٛٹٕچ پرٛابلِم شُکریہ فاروق صٲب ڈاکٹر صٲب أسۍ تھاوو پَنٕنۍ کَتھ باتھ جٲری مگر ییٚتٮ۪ن رُکو اَکہِ وقفہٕ خٲطرٕ تہٕ ناظریٖن أسۍ تہِ چھِ ییٚتی تُہۍ روٗزِو پرٛوگرام وٕچھان ڈاکٹر آن لاین روز جٲری سے سرکشت ہے نیا فلیٹ خریدتے وقت کسی اسٹرکچرل انجینئر سے صلاح لیں کیا یہاں سوئل ٹیسٹنگ کیا گیا ہے کیا گھر نیشنل بلڈنگ کوڈ کے مطابق بنا ہے یاد رہے گھر سرکشت تو آپ سرکشت آپ کے ہت میں تتپر این ڈی ایم اے ویلکم بیک ناظرین تُہۍ چھِو وٕچھان لایِو فون پروگرام ڈاکٹر آن لاین تہٕ آز چھِ أسۍ کَتھ کران میکزِلو فیشل سرجری پٮ۪ٹھ تہٕ کَتھ باتھ خٲطرٕ چھِ اَسہِ پَنٕنِس سٹوڈیوَس منٛز اکھ مٲہِر ڈاکٹر جی ہاں ناظرین آز روزن اَسہِ سۭتۍ ڈاکٹر اعجاز احمد شاہ صٲب ڈاکٹر صٲب وقفَس دوران چھِ اَسہِ سۭتۍ کالر جُڑیمٕتۍ أسۍ مٔہِنٛز کال ہیلو ہیلو السلام علیکُم وعلیکُم السلام أسۍ چھِ بِسما جاوید أسۍ چھِ فتح کلہٕ پٮ۪ٹھ اہن حظ بِسما جی ؤنِو حظ پَنُن سوال اَسہِ چھِ سِسٹر سۄ چھِ 18 کٕلاس تِم چھِ تھوڑا دَنٛد بٕتھِ نٮ۪بر تِم ہٮ۪کَن حظ أمِس ٹھیٖک گٔژھِتھ بِلکُل سُہ چھُ 18 پٕلَس تٔمِس دَنٛد چھُ وٕچھُن یہِ چھا دَنٛدٕے نٮ۪بر کِنہٕ أڑی چھِ نٮ۪بر اَگرے دَنٛد چھِ نٮ۪بر سُہ چھُنہٕ سون سُہ ہیٚکِو ڈینٹل کالیج یِتھ تَتہِ چھِ ڈِپاٹمنٹ آف آرتھوڈونچیا یِم بریسِز لگاوان چھِ دَنٛدن تَمہِ کہِ موٗمینٹ سۭتۍ چھِ گژھان دَنٛد اَندر پراپر ایلاینمینٹ اَگرے یہِ سون اوس اَگرے أڈِج ٲس نٮ۪بر یہِ چھُ ڈِپاٹمنٹ آف میکزِلو فیشل سرجری کران ٹریٖٹ سُہ ہٮ۪کو أسۍ کٔرِتھ ٹریٖٹ مگر اَگرے دَنٛدَن ٲس پرٛابلِم سُہ چھُ ڈِپاٹمٮ۪نٛٹ آف آرتھوڈونچیا گورمٮ۪نٛٹ ڈینٹَل کالیج سرینگر یا کٲنٛسہِ آرتھوڈونٹِسٹ نِش گٔژھِو تٔمۍ سٕنٛز کَنسَلٹیشَن روزِ تُہٕنٛدِ خٲطرٕ بیسٹ بِلکُل بِسما جی تۄہہِ سُہ پَنُن جواب میلیومُت ڈاکٹر صٲب أسۍ ٲسۍ اٮ۪کٕسٹرٛیکشَن آف ٹیٖتھ اَمِچ کَتھ کَران وۄنۍ ٲسۍ أسۍ وَنان زِ کانٛہہ کُنہِ وِزِ چھِ آسان دَنٛد سُہ چھُ آسان ماسٕے منٛز پھَسیومُت تَتھ چھِنہٕ جاے مِلان نٮ۪بر نیرنَس کِہیٖنۍ نہٕ اَمہِ سۭتۍ کۭژاہ تکلیٖف ہیٚکہِ أکِس اِنسانَس گٔژھِتھ ییٚمِس زَن یہِ تکلیٖف آسہِ تٔمِس چھُنہٕ جایی اَتھ دَنٛدَس نٮ۪بر نیرنَس خٲطرٕ تٔمِس گژھِ تَتھ گژھِ رِکرنٛٹ اِنفٮ۪کشَن تَتھ چھِ أسۍ پیرِکورونایٹٕس وَنان یا یُس گَمَس تہٕ اَتھ دَنٛدَس منٛز باغ جاے چھِ تَتہِ چھِ فُڈ سٹیگنیشَن گژھان بَتہٕ وَتہٕ پھَسان یا کیٚنٛہہ خُراک پھَسان تَتھ منٛز چھِ بیکٹیٖریا گژھان لاج پیرِکورونایٹٕس اَگرے ہیوٚر اَگرے بۄن اوس واریاہ بۄن دَنٛد تَتھ چھُ بیٚیِس دَنٛدَس کَرِ سُہ پرٛیشَر تَمہِ سۭتۍ ہیٚکہِ سُہ دَنٛد خراب گٔژھِتھ یا ہیٚکہِ اَتھ کیٚنٛہہ سِسٹِک چینجِز یا کُنہِ وقتہٕ چھُ اَتھ اکھ ٹیوٗمَر ایمِلوبلاسٹوما تہِ بَنان سُہ چھُ دَنٛدَن ہُنٛد ٹیوٗمَر اَکھ لِہاظا گوٚو اَتھ بیسٹ پیٖریوڈِکَل ایٚکٕس رے بیٚیہِ کَنسَلٹیشَن اِنفیکشَن اَگرے دَنٛدَس آسہِ یُس زَن تُہۍ سِکریٖنَس پٮ۪ٹھ تُہۍ چھِو ہیٚکان وٕچھِنۍ اَگر یِمن مولٲرسن کیٚنٛہہ اِنفیکشن چھُ آسان اَمہِ سۭتۍ ما چھُ بٕتھِس کانٛہہ اِمپیکٹ پیٚوان نہ کُنہِ تہِ دَنٛدَس مولر یا اِنسایزر پٔتِم یا برٛوٗنٛٹھِم دَنٛد ٲسۍ تَن اَگرے اِنفیکشن چھُ آسان کُنہِ وقتہٕ سُہ چھُ آسان سُہ چھُ پھٔہلان
دان أڑجہ مز بند یہ انفیکشن دند پہ گانا أڑجہ مز کن وقت أڑجہ مز تہ نیرا نیبر پہ دندس مس نیبر ماز یا فیس نیکس مز یہ انفیکشن پھلان یہ انفیکشن کن وقت تیوتہ ایگریسو بنان یہ گانا لنگسن مز یا کھسان ہور تم سی برین ایبسس گا یا چوک کر ریسپریشن سہ ایمرجنسی بنان سہ یا پیشنٹس کن وقت گا سیپٹسیمیا سرسی باڈی مزا انفیکشن لہذا کھانا تہ خراب دند یا گھر سہ دند کڑن اگر سہ کنزرویٹولی بچہ اگر روٹ کینال ست بچ نکن تیل سہ بیٹر سہ کڑن اگر کیا فوکل سیپسس اسس مز دند خاص کر یمس کن وقت بچن مز اگر زیادہ خراب دند آ بڑین مز یہ آمت وچن کڈنی انفیکشن تہ گھان نیفرائٹس یا بیکٹیریا اینڈوکارڈائٹس دلک انفیکشن یہ بیکٹیریا پہ بلڈس مز گھان جائن یہ کمپلیکیشن ام سی فیشل سٹرکچر چینج گھان ڈاکٹر صاحب تھی ون تو ٹراما پیشنٹس تہ نش کم ٹائپک کم طریقے ٹراما پیشنٹس یت پہ سکرینس پہ تھی ہائت زی ٹراما پیشنٹس ان میگزلو فیشل ٹراما کم طریقے ٹراما پیشنٹس تو یہ میگزلو فیشل ٹراما کیا گو میگزلو فیشل ٹراما گو میگزلو فیشلس مز ایسوسیٹڈ سٹرکچرس آج دند دند اڑجہ پہ دند بند آم فیسس مز بون تک مز بتس مز کم از کم تروا ژودہ بون بتس من ٹراما لگے پھٹن فریکچر گھر ونان میگزلو فیشل ٹراما یہ ونکس انکریز ٹرانڈ گمز انکریز اچھا ہائیس نمبر اچھا ایٹیولوجیکل فیکٹرس نمبر ون ونکس وچان روڈ ٹریفک ایکسیڈنٹ روڈ ٹریفک ایکسیڈنٹ کشمیر مز تیتہ کامن بیکاز آف فالو کر ٹریفک رولس اصل پہ یا ریش ڈرائیونگ اصل پہ ٹین ایجر کر سٹنٹ وٹنٹ ٹریفک رول فالو کر تم سی انسیڈنٹس آف دی روڈ ٹریفک ایکسیڈنٹ بڑیم پتمس مے باسان دون ترین ورین مز مور دین تر ساس چور ساس روڈ ٹریفک ایکسیڈنٹ وچمت تو بیچ دیم اسان پتہ اسالٹ لڑائی گھان تم سی میگزلو فیشل ٹراما سپورٹس انجری گھان یا ونکس حالات خراب تم سی گھان گن شاٹ انجریز یا گرینیڈس آل تم سی گھان یا ڈیو ٹو ڈیفارسٹیشن جنگلی جانور کھین کس تلاش مز بون وسان تم سی یت مز بیئر مال انجریز یا کن وقت سہان ٹائیگر انجریز وچان تو سنس ڈپارٹمنٹس یہ اونلی سینٹر ان کشمیر بیس ایسوسیٹ کن وقت جم پہ تک پیشنٹ یہ ات میگزلو فیشل ٹراما ٹریٹ کر تک پن مطلب پروٹوکال کت پہ گی اگر آو اس میگزلو فیشل ٹراما گیس رول آؤٹ کر بیئر مال انجری تھی سکرینس پہ بیئر مال انجریز آمت کی ٹریٹمنٹ کر ات پروٹوکال گڈنچ رول آؤٹ کر پیشنٹس مزڈ انجری اس لائف تھریٹنگ پہ وچان امس مز نیک انجری کھانا تم پہ پیشنٹ سٹیبل گیم پہ میگزلو فیشل سرجری ٹراما کر ٹریٹ بالکل ڈاکٹر صاحب تہ خطر کال ہلو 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 السلام علیکم وعلیکم السلام جی پن تعارف دیتو میڈم بس حسین بولان حسین احمد راول پورہ پہ ڈاکٹر صاحب سوال پرسن اہن پریسو سوال ڈاکٹر صاحب مجھے بچہ سہ اردہ پلس سہ یھ زامن کر لڑکہ سہ یھ سہ زامن کر تمہ جا گا لاک تمہ پہ مساج ہو پیوان کرن تو تم پہ گا سہ ریلیز تو ات کیا وجہ تو ات کیا علاج تھوڑا روزان تمہ سات پین فل سہ تو پتمہ کی ٹائمو پہ رتو دو رتو پہ ریگولرلی تمس یہ گانا فریکوینٹلی آئی مین ٹو سے اہن یہ ایکچولی اس تھی ونو نا کم سمٹمز ات ٹی ایم جوائنٹ یہ جوائنٹ یہ امک ڈس آڈر اکچولی یہ جوائنٹ تو امس مجھے کلک ولک ٹاس مس نیران یا زامن کرنے وقت یا اس روزان کم بند نہ نہ ٹاس روزا مگر یہ پور زامن کرنے اس کھول لاک گا یہ انٹرنل ڈی ایرینجمنٹ یہ زبون آسان یہ جوائنٹ بناوان اخ منڈبل
پیٹ سے اخ بیاگ بون ٹیمپورل بون گل نائٹ فوسا چے ات ونا ات مزباگ چے اسان اخ ڈسک اخ تات چے ونا سو چے فائبرو کارٹلیج ڈسک اسان یہ جوائنٹ چھ پکان تس سیت ان ہارمونی ایکوڈ ایکسی سمتس مس کون وقت چے ات پرابلم گسان انٹرنل تس بنا انٹرنل ڈی ارینجمنٹ اف دی جوائنٹ ٹائم سے چے ان سمٹمز یوان کامنس کاز چے یہ چھ کشمیرس مس ٹین ایجرس مس واریا کامن کاز بیکاز اف ایکچولی سٹرس سائیکوسومیٹک اخ وجہ نمبر ٹو ایب نارمل ڈینٹیشن کنسان دند پان و رلان اصل پہ کھین تم سی ات جوائنٹس زیادہ سٹرین پہ بالکل نمبر تھرو ایکسیسو ونکس یوزلی ٹین ایجر آ موبائلن پہ یہ کمپیوٹرن پہ اکی سائڈ یت پہ روزان تم سی ات مائکرو ٹروما گسان ات جوائنٹس سہ کاز سو بیسٹ وے یہ نیون ڈینٹل کالج امس دمو اخ تھرپی فزیو تھرپی یا کن وقت ات دان سپلنٹ اخ یا کن وقت ات انجیکشن تھرپی کران سہ کنزرویٹو ٹریٹمنٹ کران سی مان یل کنی سی گھر ٹھیک تیل ات سرجری ات جوائنٹس پہ بیسٹ ات ونکن سے یہ بڑی انٹرنل ڈی ارینجمنٹ گھر پہ پی فل ات جوائنٹس پہ اثر بالکل ڈاکٹر صاحب اِس پن جواب میلومت ڈاکٹر صاحب اِس ٹراما ہچ تہ کت کران بیٚیہِ بیئر مولک تہِ ووٚنو تۄہہِ ییٚلہِ وۄنۍ زن تۄہہِ یہِ ٹراما پیشنٹ چھُ یِوان ڈِپارٹمنٹس منٛز بِفور ٹریٖٹمنٹ کیاہ کیاہ ٹیسٹ چھِ پیٚوان یِمن کرٕنۍ تہٕ بیٚیہِ ٹریٖٹمنٹ کِتھ کٔنۍ چھُ یِمن گژھان ٹراما پیشنٹس ووٚنو مےٚ گۄڈنِچ چھِ اَسہِ کرٕنۍ زٕ چیٖز ہیڈ اِنجری رول آوُٹ بیٚیہِ ما چھِ نیٚکہِ کیٚنٛہہ پرابلم ییٚلہِ پیشنٹ سٹیبٕل آسہِ پتہٕ چھِ أسۍ میکزِلو فیشل ٹراما کران ٹریٖٹ یوٗجؤلی وٹ یہِ چھُ میکزِلو فیشل ٹراما چھِ یہِ تٲرۍ کھنٛڈ تہٕ بٔنِم تٲرۍ کھنٛڈ اگرے یہِ اتھ فریکچر اوس کینٛہہ فریکچر چھِ یِم چھِ پتھ ژلان یِم تٲرۍ کھنٛجہِ تمہِ سۭتۍ چھُ یُس چھُنہ ریسپریٹری اوبسٹرکشن گژھان سُہ چھُ اکھ کمپلِکیشن سُہ چھُ اسہِ وٕچھُن پیٚوان کہِ اتھ منٛز چھِ اِیر وے چھا مینٹین نمبر ٹوٗ چھُ کُنہِ وقتہٕ آسان پیشنٹس ڈینچر لٲگِتھ تِم ڈینچر چھِ ٹراما کہِ وجہ سۭتۍ پھٕٹان تِم چھِ شاہ نالہِ پٮ۪ٹھ پیٚوان تمہِ سۭتۍ چھُ گژھان انسانس ریسپریشن پرابلم پیشنٹ چھُ چوک گژھان یا فِلِنٛگ چھِ کینٛہہ آسان تِم چھِ پزان یا ٹراما سۭتۍ چھِ گژھان ٲسس خوٗن یِوان سُہ چھُ بٕلڈ کلاٹ گژھان جمع سُہ چھُ پٔتۍ کِنۍ پیٚوان تمہِ سۭتۍ چھُ گژھان اثر پتہٕ یُتھُے سورُے یہِ گوٚو اسہِ کلیر تمہِ پتہٕ چھِ اتھ کنزرویٹِو ٹریٖٹمنٹ کُنہِ وقتہٕ چھِ مٲنۍ تو یِتھ پٲٹھۍ نرِ چھِنہ پٕلاسٹر کران تِتھ پٲٹھۍ دندس پٕلاسٹر کران أسۍ چھِ دند کران بنٛد نہ پٕلاسٹر چھُنہٕ آسان یہِ چھِ مٲنۍ تو یہِ چھِ آرٕچ بار ہیٚرمٮ۪ن دنٛدن تہٕ بٔنمٮ۪ن دنٛدن پانہٕ ؤنۍ أسۍ رلاوان کران پتہٕ چھِ أسۍ منٛزٕ یِم کران فِکٕس ٲس چھِ أسۍ بنٛد کران ٲس بنٛد کران فریکچرس گژھِ آسُن ٹایم ہیٖلس خٲطرٕ ہیٖلِنٛگ خٲطرٕ ہیٖلِنٛگ چھِ گژھان ییٚلہِ نہٕ موٗمینٛٹ گژھِ سُہ چھِ أسۍ کران کنزرویٹِو أسۍ چھِ ٲس کران ہیٚرِم جا تہٕ بٔنِم جا بنٛد تتھ چھِ ونان أسۍ میکزری مینبولر فِکزیشن ٲس کران بنٛد یِتھ پٲٹھۍ اگرے یتھ فریکچر یہِ کوٚرُن ییٚمہِ سۭتۍ بنٛد یتھ چھِ دِوان أسۍ ریسٹ تِتھٕے پٲٹھۍ چھِ أسۍ دِوان اتھ تہِ مگر سُہ چھُ کروٗڈ میتھڈ تمہِ سۭتۍ چھُ پیشنٹس شیٚن ہفتن یُس نہٕ ٲسٕے کُلایہِ تٔمِس چھِ پنٕنۍ تتہِ چھِ پنٕنۍ کمپلِکیشن پیشنٹ چھُنہٕ ہیٚکان پراپرلی کھٮ۪تھ پیشنٹ چھِ سوشل لایف گژھان ڈسٹرب پیشنٹ چھُ گژھان ویٹ لاس لہذا چھُ وۄنۍ چھِ لیٹیسٹ وے چھِ أسۍ بون پلیٹس دِوان بون پلیٹس یہِ چھُ آسان ونکیٚنس یِم پلیٹ چھِ ییٚتٮ۪ن یِم چھِ سٹیٖلس سٹیٖلٕکۍ مگر امہِ کھۄتہٕ تہِ چھِ اصل سپیٖڈ تِم چھِ ٹایٹینیمٕکۍ آسان یہِ چھِ أسۍ فریکچر کھولان پتہٕ چھِ اگرے ییٚتٮ۪ن فریکچر آسہِ یِم فریکچر پانہٕ ؤنۍ رِڈیوٗس کران پتہٕ چھِ ییٚمہِ پلیٹ سۭتۍ تہٕ بیٚیہِ اتھ چھِ آسان سکروٗ سۭتۍ تِم سکروٗ چھِ بونہِ منٛز کران بنٛد پتہٕ چھِ أسۍ کران یہِ سٹیبلایز فریکچر یہِ چھا فری آف کاسٹ گژھان کِنہٕ پیشنٹس چھِ اتھ نہ ڈینٹل کالجس منٛز چھُنہٕ یہِ ایویلیبٕل کینٛہہ پیشنٹس چھُ پیٚوان یہِ انُن یہِ حظ یہِ پلیٹ اتھ کۭتیاہ کاسٹ یہِ چھُ یِمن پیٚوان یہِ کۭتِس تام چھُ گژھان یِمن یہِ چھُ گژھان اگرے اکھ پلیٹ گژھِ سکروٗ ہیٚتھ ساس رۄپیہِ تانۍ اگرے سٹیٖل آسہِ اگرے ٹایٹینیم آسہِ سُہ چھُ ژور پانٛژھ ساس رۄپیہِ شیٚے ساس رۄپیہِ تہِ پلیٹ وۄنۍ ییٚلہِ یِم ٹراما پیشنٹ چھِ یِوان یِمن کم کم ٹیسٹ چھِ پیٚوان کرٕنۍ یِمن چھا ایکس رے سی ٹی سکین یِمن چھِ ایکس رے پیٚوان کینٛہہ چھِ نارمل ایکس رے تتھ منٛز چھِ اسہِ رُٹیٖن او پی جی بیٚیہِ چھِ پیٚوان کینٛہہ ایکس رے پی اے ویو آف بیٚیہِ پی این ایس ویو یِم چھِ کینٛہہ ویو اسہِ آسان بیٚیہِ اگرے اسہِ توٚر فِکرِ کہِ اسہِ چھِ اتھ منٛز یِوان کینٛہہ ڈِفکلٹی ٹریٖٹمنٹ پلانس منٛز پتہٕ چھِ أسۍ کران سی ٹی یا کُنہِ وقتہٕ سی بی سی ٹی یِم چھِ کینٛہہ آسان
ڈاکٹر صٲب وۄنۍ یِتھ زَن تۄہہِ پانہٕ تہِ ؤنِو زِ ڈِفارسٹریشن اَمہِ کہِ وجہ سۭتۍ چھِ یِم ہاپَتھ ہیٚرِ پٮ۪ٹھ پٔنمٮ۪ن علاقَن منٛز وَسان تہٕ یِتھ کیٚنٛہہ پیشَنٹ چھُ تۄہہِ نِش یِوان یُتھ زَن یِمَن تُہۍ سٔرجری چھِ کَران آفٹَر سٔرجری چھا یِمَن نِشان روزان کیٛازِکہِ بٕتھِس چھُ آسان اَٹیک یِمَن ایٚکچُؤلی چھُ بُتھ چھُ ایٚکسِڈنٛٹَس منٛز تہِ زیادٕ اِنوالو گژھان کُنہِ اَٹیکَس منٛز تہِ اِنوالو کیٛازِ بُتھ چھُ پرٛوجیکٹایل پارٹ یہِ چھُ نٮ۪بر چھُنہ نٮ۪بر لِہاظا چھُ ہِٹ گژھان یہِ زیادٕ ایٚکسِڈنٹس منٛز یا اینمل اٹیکس منٛز تہِ چھُ زیادٕ گژھان اتھ چھِ روزان سکار تہِ چھِ ہیٚکان روٗزِتھ پَتہٕ چھِ أسۍ سکار رِوجن گژھان گۄڈٕنِچ چھِ أسۍ پیشنٹ سِٹیبلایز کران پَتہٕ چھِ دٔیمِس سِٹِک منٛز ہیٚکان سٔرجری تہِ سکار رِوجن تہِ کٔرِتھ سٔرجری پَتہٕ چھِ یِمن ہیٚکان اگر نہٕ کُنہِ وقتہٕ چھِنہٕ روزان مگر کُنہِ وقتہٕ یُس یہِ ایٚسپیشلی بیر مال اِنجری یہِ چھُ واریاہ بروٗٹل آسان یہِ چھُ پَنٕنۍ أمِس چھِ نَم آسان تِم چھِ آسان واریاہ شارپ یہِ چھُ پَتہٕ یہِ چھُ واریاہ میوٹِلیٹِنٛگ اِنجری کران مطلب سُہ چھُ تیٚلہِ چھا یِتھٮ۪ن پیشَنٹَن پیٚوان دُبارٕ یُن سٔرجری خٲطرٕ اَڑٮ۪ن چھُ پیٚوان یُن اَڑٮ۪ن چھُ مگر تَتھ چھُ پَتہٕ اکھ چیٖز چھُ یُس یہِ اَمیُک سٲرٕے سٔرجری ہُنٛد ایٚکٕسپینسِز چھُ کران پَتہٕ بِہار وایلڈ فاریسٹ ڈِپاٹمنٛٹ ٹھیٖک گوٚو یہِ چھُ آسان فری آف کاسٹ تیٚلہِ پیشَنٹَس پَتہٕ چھُ پیشَنٹَس پیٚوان اَمیُک کَمپَنسیشَن بِلکُل ڈاکٹر صٲب یِتھ پٲٹھۍ تُہۍ پانہٕ تہِ ؤنِو زِ کٲنٛسہِ اِنسانَس چھُ یا شروٗعاتَس منٛز تہِ اَسہِ ووٚن اَسہِ تِمَن چھِ مینڈِبٕلز یا میکزِلا نٮ۪بر آسان یا اَندَر ہیٚکان ٲسِتھ یِژھِس سُچویشنہِ منٛز کٲنٛسہِ اَندَر آسان یا نٮ۪بر اَتھ کِتھ کٔنۍ چھُو تُہۍ ڈیٖل کَران کِتھ کٔنۍ چھِ اَتھ سٔرجری یِوان کَرنہٕ یا کُنہِ وقتہٕ چھِ آسان دَنٛدٕے یٲتۍ نٮ۪بر دَنٛد چھِ آسان نٮ۪بر مگر یُس یہِ جا ہیٚرِم تہٕ یِم چھِ آسان پرٛاپَر پوزِشَن اگرے دَنٛد ٲسۍ کٲنٛسہِ نٮ۪بر تَتھ چھُ سون بیٛاکھ ڈِپاٹمٮ۪نٛٹ اَکھ سُپیشلایزیشَن چھِ تَتھ وَنان آرتھوڈونٹِسٹ سُہ چھُ ہیٚکان دَنٛدَن موٗمٮ۪نٛٹ کٔرِتھ باے برٛیسِز یا وایرٕز سُہ چھُ دَنٛد تھاوان پَنٕنِس کُنہِ پٔٹِکیوٗلَر ایجہِ منٛز ایجہِ تانۍ ایج کیٛاہ چھِ آسان ییٚمہِ وِزِ برٛیسِز ہیٚکو لٲگِتھ سُہ چھُ آرتھوڈونٹِسٹ کَران بہٕ چھُس نہٕ تَمیُک سُپیشلِسٹ کیٚنٛہہ مگر اگرے أڈجی ٲس نٮ۪بر سُہ ہیٚکہِ نہٕ آرتھوڈونٹِس ٹرٛیٖٹ کٔرِتھ کیٚنٛہہ وۄنۍ زَن آسہِ یہِ آسہِ ییٚتٮ۪ن یا یہِ آسہِ پَتھ تَمہِ خٲطرٕ چھُ میکزوفیشَل سٔرجَن سُہ چھُ تٔمۍ سٕنٛزٕے جاب سُہ چھُ اگرے کٲنٛسہِ چھُ آسان یہِ اَپَر جاب نٮ۪بر کٲنٛسہِ چھُ آسان لووَر جاب واریاہ اَندَر کٲنٛسہِ چھُ آسان لووَر جاب واریاہ نٮ۪بر تَتھ چھِ وَنان اَسہِ آرتھونیتھِک سٔرجری تَتھ چھِ أسۍ مینڈبٕل یا میکزِلا پَتھ یا برونٛٹھ پَکناوان یہِ چھا باے بٔرٕتھ ہیٚکان ٲسِتھ اِنسانَس یہِ چھِ کُنہِ وقتہٕ گرٛوتھٕے گژھان وَنو بہٕ میکزوفیشَل ٹرٛوماہَس منٛز چھِ اَکھ چیٖز بَچَن منٛز خاص کَر یُتھُے ٹرٛوما چھُنہ گژھان یَتھ رِجنَس منٛز یَتھ چھِ ٹی ایم جویِنٛٹ رِجَن وَنان یِم چھِ گژھان تَمہِ وقتہٕ یوٗجؤلی یِم فار فٕلنٛگ ایریاہَس منٛز چھِ بَسان تِم چھِ گژھان فِزِشَنَس سۭتۍ سُہ چھُ اینٹی بَیاٹِک دِوان یا اینٹی اِنفلمیٹری یا گژھِ کٲنٛسہِ بی ڈی ایس ڈاکٹرَس نِش سُہ چھُکھ دَگ کَران کَنٹرول مگر یُس یہِ ٹرٛوما چھُ یہِ چھُ ٹرٛیٖٹ کَرُن باے میکزوفیشَل سٔرجَن کیٛازِ یہِ ٹرٛوما چھُ أتنی چھُ پَتہٕ یۄس یہِ یِم چھِ زٕ أڈجہِ یہِ أڈِجہِ تہِ اگر نہٕ یہِ پرٛاپَرلی ٹرٛیٖٹ گژھِ یَتھ چھِ مٲنۍتو اَتھ کرٛول کرٛول ہیوٗ بَنان یَتھ سُہ چھُ کرٛول وارٕ وارٕ آرگنایز گژھان بونہِ منٛز پَتہٕ چھِ یہِ أڈِجہِ تہٕ یہِ أڈِجہِ رَلان پیشَنٛٹ چھُنہٕ ہیٚکان پَتہٕ ٲس کھُلٲیِتھ کیٚنٛہہ اَسہِ چھِ سُہ یہِ چھُ اونلی سینٹر ییٚتہِ کَشمیٖرَس منٛز یَتھ یِم پَتہٕ تَتھ ڈِزیٖز چھِ أسۍ وَنان ٹی ایم جویِنٛٹ اینکلوز ہیٚرِم جاد جویِنٛٹ چھُ گژھان پانہٕ ؤنۍ بنٛد تِم حظ چھِ اَسہِ سٔرجری مےٚ باسان سٲنۍ ڈِپاٹمٮ۪نٛٹ چھُ مور دین 200-300 سٔرجری 300 تانۍ آسان کٔرِتھ मकान बनाते समय लापरवाही भूकंप में महंगी पड़ सकती है भूकंप से ईंट या पत्थर की चुनाई वाले मकान में दरारें ना आए इसलिए आप लिंटल और प्लिंथ लेवल पर और जोन 5 के मकान में सिल लेवल पर भी भूकंप पट्टियां लगवाएं हर कोने और जोड़ पर खड़े सरिये लगवाएं घर सुरक्षित तो आप सुरक्षित आपके हित में तत्पर NDMA وقفت بیٚیہِ اَکہِ پھِرِ ناظرین تُہُنٛد خٔر مقدم پرٛوگرامَس منٛز تُہۍ چھِو وٕچھان لایِو فونِم پرٛوگرام تہٕ آز چھِ أسۍ کَتھ کَران میکزِلو فیشَل سٔرجری اینڈ رِلیٹِڈ ڈِسآڈٲرٕس تہٕ اَتھ موضوٗعَس پٮ۪ٹھ تُہٕنٛدٮ۪ن تہٕ سانٮ۪ن سوالَن جواب دِنہٕ باپَتھ چھِ أسۍ پنٛنِس سٹوٗڈیوَس منٛز ڈاکٹر اعجاز احمد شاہ صٲب ڈاکٹر صٲب وقفہٕ دوران چھےٚ تۄہہِ خٲطرٕ کال آمٕژ ہیٚلو ہیٚلو وعلیکُم السلام پَنُن تعارُف دیٖتو اہن حظ صبا جی ؤنِو حظ پَنُن سوال مےٚ حظ چھُ فادر تِمن چھُ پٔتمہِ لَٹہِ کوٚرمُت دَنٛد
اہن حظ تِمن گوٚو جا لاک اہن حظ وِدِن 25 ڈیز تَمہِ پَتہٕ گٔے تِمن جا یلہٕ بِکاز کیازِ کہِ تِمو سۭتۍ تِم سِٹِکٕس آیِس کریٖم سِٹِکٕس کوٚرُکھ یوٗز تہٕ نَتہٕ گٔے تِمن لاک جا آ یہِ چھُ گژھان بَس تۄہہِ پرٛژھو سوال مۄکلیوا تُہُنٛد نہ حظ نہ تِمو کوٚر نہ دَنٛد تِمو اوسُکھ اِنجَکشَن کوٚرمُت دَنٛد کوٚڑہوکھ تہٕ جا گوٚو لاک آفٹر 25 ڈیز کھُلیو تِمن جا وۄنۍ چھِ تِمن وٕنکیٚس بیٚیہِ کِس دَنٛدَس وٕچھ تِم چھِ چاہان سُہ کَڑُن تِمن چھِ پَس تَتھ تِم چھِ تۄہہِ کھوژان وۄنۍ گژھن تِمن بیٚیہِ لاک نہ نہ یہِ چھُنہٕ ضروٗری دٔیمہِ لَٹہِ تہِ گژھیٚکھ لاک یہِ تَمہِ وقتہٕ آسہِ یہِ چھُ کُنہِ وقتہٕ آسان اِنجَکشَن سۭتۍ مَسٕل ٹرٛوما یُس اَتہِ أنٛدۍ پٔکۍ چھِنہ دَنٛدَس مَسلہٕ آسان تَمے سۭتۍ چھِ پَتہٕ چھِ تَتھ یُتھُے ٹرٛوما گوٚو نہ مَسلہِ تَتھ چھِ سُپازم گژھان سُہ چھُ سُگڑان تَمے سۭتۍ چھِ گژھان جا لاک پَتہٕ چھِ تَتھ بیسٹ آسان فِزیوتھرپی کَرٕنۍ فِزیوتھرپی چھَکھ اَصٕل دِژمٕژ تِمن سِٹِکٕس یا چھِ آسان تولِیت تٔتِس آبَس منٛز بٔڑراوٕنۍ تَمہِ کِنۍ چھِس آسان ہاٹ فٔرمنٹیشن دِنۍ یا کُنہِ وقتہٕ ییٚلہِ زیادٕ چھُ گژھان أسۍ چھِ پیشَنٹَس وَنان ڈیٖپ اَلٹرٛا ساوُنٛڈ ترٛاوٕنۍ تہٕ یہِ چھُنہٕ ضروٗری پَتہٕ گژھِ بیٚیہِ لَٹہِ تہِ یہِ چھُنہٕ ضروٗری کیٚنٛہہ یہِ چھِ کَمپلِکیشن آف ایٚکٕسٹرٛیکشن ایٚکٕسٹرٛیکشن چھُ اکھ سٔرجِکَل پرٛوسیٚس اَتھ ہیٚکہِ کیٚنٛہہ تہِ کَمپلِکیشن گٔژھِتھ یہِ چھِ کَمپلِکیشن آف ایٚکٕسٹرٛیکشن اِز یُس تۄہہِ گوٚو نہ تۄہہِ پیشَنٹَن ہیوٚک نہٕ دَنٛدٕے کھُلٲوِتھ ٲسٕے کھُلٲوِتھ یہِ چھُنہٕ ضروٗری کہِ دٔیمہِ لَٹہِ گژھِ بِلکُل ڈاکٹر صٲب یِتھ پٲٹھۍ أسۍ أتھۍ پٮ۪ٹھ وٕچھ کالَر تِم چھِ وَنان ٲس کھُلاوو سُہ چھُ لاک گژھان یعنی ٹی ایم جے اَمِکۍ تکلیٖف چھِ یِمن کیاہ کازٕز چھِ روزان زِ أسۍ چھِ یِم شِکایتہٕ رَٹان أسۍ حظ چھِ ٲس کھُلان تکلیٖف چھُ بنٛد چھِ کران ژاپان چھِ کیاہ کازٕز چھِ اَمہِ ٹی ایم جے واریاہ کامَن ایسپیشلی مےٚ ووٚنو کٔشیٖر منٛز چھُ یہِ زیادٕ یُس ٹیٖن ایجر چھِنہ اَتھ چھِ وَنان أسۍ اِنٹرنل ڈیریجمینٹ آف ٹی ایم جویِنٛٹ یُس یہِ أنٛدرٕ چھُنہ جویِنٛٹ یہِ چھُ جویِنٛٹ ہوو مےٚ تۄہہِ یِم چھِ جویِنٛٹ چھِ کیٛاہ یہِ یہِ چھُ کھُلاونَس منٛز تہِ مدد دِوان بنٛد کرنَس یِم چھِ زٕ جویِنٛٹ آسان یہِ چھُ اکھ جویِنٛٹ جویِنٛٹ چھِ یِم چھِ دۄن بونن سۭتۍ بَنان اکھ چھُ یہِ مینڈِبٕل سۭتۍ بَنان یہِ چھُ کونڈایل بَنان یَتھ کونڈایل بیٚیہِ چھِ ہیٚرِ اکھ ٹیمپورل بون ییٚمیُک حِصہٕ چھُ اکھ گِلنایڈ فوسا یہِ چھُ یَتھ منٛز پھسان کہِ یَتھ گِلنایڈ فوسا چھُ یہِ چھُ یَتھ منٛز پھسان یہِ چھُ جویِنٛٹ بَنان کُنہِ وقتہٕ بیٚیہِ چھِ مےٚ ووٚنوُ تۄہہِ اَتھ منٛز چھِ آسان فایبرو کاٹلیج ڈِسک سُہ چھُ یُتھُے جا چھِ برونٛٹھ پَکان یا پَتھ پَکان سُہ چھُ روٹیشنہٕ سۭتۍ پَتھ یا برونٛٹھ پَکان کُنہِ وقتہٕ چھِ اَتھ گژھان کاڈنیشن منٛز اورٕ یور مطلب اِمبیلَنس تَمے سۭتۍ چھِ اِنٹرنل ڈیریجمینٹ آف دِ ٹی ایم جویِنٛٹ سٹارٹ گژھان پیشَنٹَس چھُ آسان کِلِک پیشَنٹ چھُنہٕ ہیٚکان صُبحس ٲس کھُلٲوِتھ زیادٕ پیشَنٹَس چھِ دَگ آسان مطلب کامنیٚس کاز چھُ اَگرے کٲنٛسہِ آسہِ ایب نارمل ڈینٹِشن ڈینٹِشن آسہِ دَنٛد آسَس نہٕ پوٗرٕ سِمتَس منٛز بیٚہوان کیٚنٛہہ تٔمِس چھُ گژھان اَتھ جویِنٛٹَس پٮ۪ٹھ ایٚکسیسِو سٹرین پیٚوان اَتھ منٛز دَباو پیٚوان تَمہِ سۭتۍ بیٚیہِ چھِ کانٛہہ وٕنکیٚنَس سایکوسومیٹِک سایکالجِکَل سٹرٛس رِلیٹِڈ پیشَنٹَن چھُ یہِ زیادٕ آسان پَتہٕ چھِ یِم یِوان سٲنِس ڈِپاٹمنٹَس منٛز اَگرے دَنٛد آسہِ کیٚنٛہہ پرابلِم دَنٛدَن آسہِ ایب نارمَل ڈینٹِشن سُہ چھُ ٹھیٖک کَرُن یا کُنہِ وقتہٕ چھِ أسۍ جویِنٛٹَس دِوان ریسٹ سپلنٹ چھِ دِوان یا اَلٹرٛا ساوُنٛڈ چھِ دِوان یا کُنہِ وقتہٕ چھِ أسۍ جویِنٛٹ چھَلان کُنہِ وقتہٕ اَگرے اَتھ منٛز چھِ آسان کُنہِ وقتہٕ اِنفلمیٹری پروڈکٹٕس بَنیمٕژ تَتھ چھِ أسۍ آرتھوسِنتھسِس وَنان سُہ چھِ أسۍ جویِنٛٹ چھَلان پَتہٕ نی جویِنٛٹ چھِ چھَلان تِتھٕے پٲٹھۍ چھِ یہِ جویِنٛٹ چھَلان تہٕ ییٚلہِ نہٕ کِہیٖنۍ بَنہِ اِنجَکشَن تھٔرپی تہِ گژھِ فیل جویِنٛٹ چھَلُن تہِ گژھِ فیل سپلنٹ تہِ گژھان فیل تیٚلہِ چھِ أسۍ سٔرجِکَل پروسیٖجَر اَتھ کَران بِلکُل ڈاکٹر صٲب تۄہہِ خٲطرٕ بیٛاکھ اَکھ کال ہیٚلو ہیٚلو اَسلام علیکُم اَسلام علیکُم وعلیکُم السلام اَسلام علیکُم وعلیکُم السلام پَنُن تعارُف دیٖتو میون ناو چھُ غیاث الدین لَزن پٮ۪ٹھ چھُس حظ اہن حظ ؤنِو حظ پَنُن سوال مےٚ چھُ مِسِز حظ دَنٛدَس حظ روزان اِنفیٚکشن حظ رایٹ سایڈ حظ اہن حظ آ تہٕ أمِس چھُ مگر مَزٕ ہٹِس کُن حظ گژھان حظ نہ مےٚ ووٚن نہ تۄہہِ اَگرے دَنٛد اوس واریاہ خراب واریاہ خراب چھُ اَتھ چھِ کَمپلِکیشن پَنٕنہِ کُنہِ تہِ وقتہٕ ہیٚکہِ گٔژھِتھ اَتھ ہیٚکہِ پَس گٔژھِتھ سُہ پَس ہیٚکہِ بۄن گٔژھِتھ ہٹِس کُن یا گژھِ شِشنٲرِس کُن یا گژھِ ہیوٚر دٮ۪ماغَس کُن لِہاظہ چھُ یُس یہِ خراب دَنٛد چھُ اَتھ چھُنہٕ فٲیدٕ کیٚنٛہہ یہِ چھُ ٲسَس منٛز اکھ فوکَل سیپسِس یہِ چھُ کَڑُن اَتھ چھُنہٕ کانٛہہ آلٹرنیٹِو کَڑنہٕ بغٲر اَگرے روٗٹ کَنال سۭتۍ گوٚو ٹھیٖک ویسے ییٚمہِ حِسابہٕ تُہۍ چھِو وَنان اَتھ چھِ فرٛیٖکوینٛٹلی ایبسِس گژھان تیٚلہِ چھُ یہِ بِیانٛڈ روٗٹ کَنال تیٚلہِ پیٚیہِ یہِ دَنٛد ایٚکٕسٹرٛیکٹ کَرُن
بالکل ڈاکٹر صٲب، یِمن آسہِ جواب میلیومُت. ڈاکٹر صٲب، تُہۍ ٲسِو ٹی ایم جے جویِنٛٹ ییٚلہِ تُہۍ وَنان ٲسِو، تُہۍ ٲسِو وَنان اَتٮ۪ن چھِ ڈِسک آسان، منٛزٕ چھِ سۄ ڈِسلوکیٹ گژھان. مین فَنٛکشَن آف یۄس اَتٮ۪ن یہِ ڈِسک چھِ آسان، تَمِچ فَنٛکشَن کیٛاہ آسان اَتھ جویِنٛٹَس نِش؟ جویِنٛٹَس چھِ یہِ چھِ جویِنٛٹَس موٗمٮ۪نٛٹَس منٛز مَدَد کَران. یہِ چھِ جاب اوپُن تہٕ کٕلوز چھِنہ، اَمِکۍ موٗمٮ۪نٛٹٕس چھِ یِمَے آسان اوپُن ٹُہ کٕلوز. اَگرَے کیٚنٛہہ گڑبڑ اَتھ گوٚو، یہِ چھِ گژھان پیشَنٹَس چھِ دَگ کَران، پیشَنٹَس چھِ کِلِک گژھان ٹک گژھان یا پیشَنٹَس چھِ جا کھولنَس بنٛد گژھنَس منٛز تکلیٖف گژھان. لایف سٹایل تہِ چھُ اَتھ واریاہ وٕنکیٚنَس اِمپاٹَنٹ رول. سٹرٛس چھُ زیادٕ اٮ۪سپیشلی اِن ٹیٖنیجٲرٕس، یا یوٗز آف ایٚکسٮ۪سِو یہِ چھُ آمُت وٕچھنہٕ موبایل یِتھ پٲٹھۍ تھاونہٕ سۭتۍ، تَمہِ چہِ بیہو سۭتۍ تہِ چھُ آمُت وٕچھنہٕ یہِ جویِنٛٹَس چھُ اَثر پیٚوان. تَمہِ سۭتۍ چھُ مایکرو ٹروما گژھان، تَمہِ سۭتۍ چھُ گژھان. یا کَمپیوٗٹرَس پٮ۪ٹھ چھِ واریاہَس کالَس آسان وۄنۍ. اگر یہِ ڈِسک چھےٚ ڈِسلوکیٹ گژھان، أکِس اِنسانَس کِتھ کٔنۍ تَرِ ہا پانے فِکرِ زِ مےٚ ہسا چھِ ڈِسک ڈِسلوکیٹ گٔمٕژ اَمہِ جویِنٛٹ منٛز، تٔمِس چھِ یِتھ پٲٹھۍ یِمن چھا کامَن تکلیٖف؟ تٔمِس یی ٲس کھُلاونہٕ، پَتہٕ یہِ ہیٚکہِ نہٕ بنٛد کٔرِتھ سُہ کیٚنٛہہ. ٲس چھُ بیٚیہِ چھُ گژھان یِتھُے ٲس کھُلاوان یا بنٛد کران اَتھ چھُ ٹک گژھان. سٔرجری وۄنۍ اَلٹِمیٹ آپشن؟ گۄڈٕ چھُنہٕ، مےٚ ووٚن لُبنا جی اَتھ چھُ گۄڈٕ کَنزرویٹِو ٹریٖٹمینٹ کَرُن. کَنزرویٹِو ٹریٖٹمینٹ ووٚن مےٚ ماڈلٹیٖز کیاہ چھِ، پَتہٕ ییٚلہِ نہٕ کِہینۍ گژھِ تیٚلہِ چھِ مےٚ باسان سٲنِس ڈِپاٹمنٹَس منٛز آسان ہَفتَس منٛز یِوان 8-10 پیشَنٹ یِم، تہٕ دۄن ترٛٮ۪ن پیٚیہِ اَسہِ کَرٕنۍ سٔرجٔری آفٹَر سے 3-4 ایٲرٕس. توٚتام چھِ أسۍ کَنزَرویٹِو ٹرٛیٖٹمنٛٹٕے سۭتۍ کَران یہِ ٹھیٖک. بِلکُل ڈاکٹر، ییٚلہِ وۄنۍ تۄہہِ یُتھ کانٛہہ پیشَنٹ چھُ یِوان آفٹَر سٔرجٔری، چھا تٔمِس کیٚنٛہہ ایٚکزَرسایزٕز تُہۍ رِکَمنٛڈ کَران؟ تٔمِس چھِ أسۍ دِوان مینِمَل ایٚکزَرسایز تہِ کیٚنٛہہ، تہٕ تٔمِس چھِ لایف سٹایل تہِ چینٛج کَرُن. کُنہِ وقتہٕ چھُ تٔمِس، مےٚ ووٚن نہ اَتھ چھِ سٹرٛس رِلیٹِڈ ڈِزیٖز اِنٹرنَل ڈی اٮ۪رینٛجمٮ۪نٛٹ، کُنہِ وقتہٕ چھُ مےٚ پٮ۪وان تٔمِس گژھُن سایکیٹرٛسٹَس نِش تہِ، سُہ چھُ پَنٕنۍ ڈرٛگ کیٚنٛہہ دِوان، تَمہِ سۭتۍ چھِ فرق گژھان. یوٗجؤلی پَتہٕ چھِ کَوسِلِنٛگ اِز پٕلیز این اِمپاٹَنٛٹ رول کَوسِلِنٛگ اَتھ اِنٹرنَل ڈاکٹر صٲب. میگزِلوفیشَل ٹرٛوما ہٕچ کَرو کَتھ، یہِ کیٛاہ گٔے یہِ ٹٔرٕم، اَتھ پٮ۪ٹھ کٔرۍتو تھوڑا وٮ۪ژھان. میگزِلوفیشَل ٹرٛوما ووٚن ٹیوٗمٲرٕس یِم دَنٛد چھِ نہ میگزِلوفیشَل یِم ٹُتھ بیرِنٛگ ایریا چھِ، اَتھ پٮ۪ٹھ چھِ کیٚنٛہہ سِسٹ گژھان زیادٕ دَنٛدَن پٮ۪ٹھ وۄتھان، بیٚیہِ چھِ کیٚنٛہہ ٹیوٗمَر وۄتھان. ٹیوٗمرَس منٛز چھِ ایمیلوبلاسٹوما اَکھ کامنٮ۪س ٹیوٗمَر یُس وۄتھان چھُ دَنٛدَن پٮ۪ٹھ، تہٕ بیٚیہِ چھِ واریاہ ٹیوٗمَر، فِرِس تہِ چھُ واریاہ بوٚڑ، تہٕ سُہ تِم چھِ سٲنِس ڈِپاٹمنٹَس یِوان. کُنہِ وقتہٕ چھِ أسۍ ٹیوٗمرَس کَران کیوٗرِٹاج صفٲیی، کُنہِ وقتہٕ چھِ زیادٕ ایٚکسٹینشَن سٔرجٔری پٮ۪وان، کُنہِ وقتہٕ چھِ اَسہِ پٮ۪وان ہاف آف دِ جا ژَٹُن، کُنہِ وقتہٕ چھِ پٮ۪وان فُل جا ژَٹُن. یہِ ٹیوٗمَر کٔژ، اَتھ چھا کیٚنٛہہ اقسام آسان؟ آ، کُنہِ سُویلِنٛگ چھِ آسان، دَنٛد چھِ دَنٛد یُس دَنٛدَن ہُنٛد اکلوٗجَن چھُ سُہ چھُ گژھان چینٛج، کانٛہہ کاز چھُنہٕ آسان کہِ دَنٛد ما آسہِ کیوٚم ویوٚم ما چھِ یا پیریڈونٹلی اِنوالوڈ دَنٛد ما چھِ، کِہیٖنۍ چھُنہٕ آسان. ہنٛگتہٕ منٛگ چھُ سُویلِنٛگ کھَسان، پَتہٕ چھِ أسۍ تَتھ ایٚکٕس رے ویٚکٕس رے تُلان، بایوپسی نِوان، پَتہٕ چھِ أسۍ کَران ڈِٹیکٹ یہِ ہَسا چھُ ٹیوٗمَر. ٹیوٗمَر أکِس اِنسانَس کِتھ کٔنۍ تَرِ ہا پانے فِکرِ زِ اگر مےٚ دَنٛدَس یِتھ کٔنۍ تکلیٖف چھُ، مےٚ حظ چھُ ٹیوٗمرُک تکلیٖف، یا مےٚ چھُ یہِ ٹیوٗمَر، کِتھ کٔنۍ چھُ تَران تٔمِس پَنٕنۍ پانے فِکرِ مےٚ چھا یہِ ٹیوٗمَر کِنہٕ مےٚ کیٛاہ چھُ یہِ ٹیوٗمَر؟ چھُ باسان ٹیوٗمرَس چھِ زٕ قٕسٕم، بِنایِن تہٕ میلِگنَنٹ. بِنایِن چھُنہٕ سلو گرویِنٛگ ٹیوٗمَر آسان، میلِگنَنٹ چھُ آسان کینسَر چھِ وَنان أسۍ، سُہ چھُ آسان فاسٹ گرویِنٛگ، بٕتھِس منٛز چھِ سویلِنٛگ یِوان یا کانٛہہ اَلسَر چھُ یِوان یُس نہٕ ہیٖل چھُ گژھان، یا دَنٛدَن ہٕنٛز یۄس اکلوٗجَن سُہ چینٛج گژھان، یا ییٚتٮ۪ن چھِ لِمف نوڈ نیران. یِم چھِ پیشَنٹَس تَتہِ پیشَنٹَس چھِ جاب ڈِفارمِٹی گژھان، تَتہِ فِکرِ تٔمِس کہِ سَمتھِنٛگ چھِ سَمتھِنٛگ اِز رانٛگ. ٹھیٖک، یِمَن تہِ چھا پَتہٕ سٔرجری پیٚوان کَرٕنۍ کِنہٕ میڈِکلی چھِ یِم ٹرٛیٖٹ کَران؟ نہ ٹیوٗمرَس چھِ سٔرجری، ٹیوٗمرَس چھِ سٔرجری، گوٚو میڈِکَل آپشَن چھُنہٕ تَتٮ۪ن آسان کیٚنٛہہ. بیٚیہِ گژھن، وَنو بہٕ، یُس تہِ نان ہیٖلِنٛگ اَلسَر آسہِ نہ تَتھ چھُ ضروٗری جانٛچ کَرٕنۍ. اَلسَر یُس نہٕ دَہَن پٮ۪ٹھ دۄن ویٖکَن تام ہیٖل گوٚو نہ کِہیٖنۍ، سُہ چھُ تَتھ چھِ بایوپسی نِنۍ اورَل اَلسَرَن منٛز. بِلکُل ڈاکٹر صٲب، اورَل کینسَرٕچ کَتھ کَرو، اورَل کینسَر کیٛاہ گٔے تہٕ کِتھ کِتھ پیشَنٛٹ چھُو تۄہہِ یِوان ڈِپاٹمٮ۪نٛٹَس منٛز؟ ایٚکچُؤلی اورَل کینسَر گوٚو یُس یَتھ جا اینٛڈ اورَل کیوِٹی منٛز کانٛہہ تہِ کینسَر آسہِ سُہ چھُ تَتھ چھِ وَنان اورَل کینسَر. أسۍ چھِنہٕ فُل بٕلون کینسَر ٹرٛیٖٹ کَران کیٛاہ کیٛاہ، اَسہِ چھَنہٕ وٕنہِ تِم فیسَلٹیٖز اَتہِ کِہیٖنۍ، مگر أسۍ چھِ اَکھ ڈایگنوز کَران،
بیٚیہِ چھِ پتہٕ بایوپسی وایوپسی نِوان پتہٕ چھِ أسۍ پراپر کواٹٲرس منٛز سوزان کتٮ۪ن کتٮ۪ن چھِ کینسر گژھان ٹریٖٹ مگر پری کینسرس لیجن یِمن ٹینڈنسی چھِ کینسرس منٛز تبدیٖل گژھنہٕ خٲطرٕ تِم چھِ أسۍ ٹریٖٹ کران یتھ منٛز لایکن پلینس چھُ لیکوپلیکیا چھُ یا السر چھُ یُس نہٕ وُنہِ میلیگنٹ چھُ گوٚمُت ڈاکٹر صٲب اکثر چھِ شِکایت روزان مےٚ چھِ السریشن السرس کۭتِس کالس تام سیون ٹُو ٹین ڈیز یا ٹوٗ ویٖکس پتہٕ چھِ تتھ ایویلویشن کرٕنۍ تمہِ پتہٕ چھِ مٲہرس تٔمِس ضروٗری ڈاکٹر صٲب کینٛہہ پرکاشن چھِ السرس اورل کینسرس منٛز چھِ یوٗجؤلی سموکِنگ چھِ کامنس کاز سموکِنگ بیٹل نٹ چِوِنگ چھِ تتھ منٛز ون آف دِ فارمز آف سموکِنگ سنف چھِ نٲس یتھ کٲشِر پٲٹھۍ چھِ ونان سُہ چھِ تھاوان یا چھِ شارٕپ ٹُتھ اگرے کٲنٛسہِ چھِ أتھۍ چھِ ژَمہِ کَران اِرِٹیٹ کانٛہہ دَنٛد کرٛونِک واریاہَس کالَس تَتھ چھِ چانٕس میلِگنَنٛٹ چینجِز گژھنَس یِم چھِ کینٛہہ یا الکوہل یِم چھِ کامنس کاز آف اورل کینسر پٔرسَنٹیج کیٛاہ چھِ کٔشیٖر منٛز اَمہِ اورل کینسرٕچ اورل کینسر چھِ أسۍ یوٗجؤلی وٕچھان 3-4 کیس چھِ اَسہِ یِوان رٮ۪تَس منٛز یِم أسۍ ڈایگنوز کَران پرٛی کینسرس لیجن بیٚیہِ گژھِ یُس کانٛہہ تہِ وایِٹ لیجن اِن دَ ماوُتھ وایِٹ لیجن سُہ گژھِ اِنویسٹِگیٹ کَرُن بِلکُل ڈاکٹر صٲب أسۍ ووت أتھۍ پٮ۪ٹھ یِمن تکلیٖفن پٮ۪ٹھ کَتھ کران تہٕ وۄنۍ نوٚو کیاہ چھُ اَتھ ڈینٹِسٹری منٛز کیازِ کہِ آز چھِ بوزنہٕ یِوان زِ اِمپلانٹ چھِ تراوان یہِ کیاہ گوٚو یہِ اِمپلانٹ کیاہ چھُ ڈینٹل اِمپلانٹ چھُ اکھ نوٚو رِپلیسمینٹ آف دِ دَنٛد یہِ کِتھ پٲٹھۍ کرو دَنٛد کِتھ پٲٹھۍ کَرُن رِپلیس تۄہہِ چھو پَیی سارنٕے چھِ پاے کہِ برونٛٹھ وٕنکیٚنَس تہِ لاگان ڈینچر ڈینچرس تہِ چھِ اکھ فُل ڈینچر یا پارشل ڈینچر ڈینچر گٔے وارٕ وارٕ تبدیٖل پتہٕ برجس منٛز برج گوٚو فِکسٕڈ ڈینچر مگر تتھ گژھِ آسُن دَنٛد ہُپٲرۍ تہِ سپوٹ اصل بٕتھِ تہِ پتہٕ تہِ تیٚلہِ ہیٚکو برج لگٲوِتھ بیٚیہِ چھِ برجس ڈِس ایڈوانٹیج تتھ چھُ پیٚوان دَنٛد ژَٹٕنۍ وۄنۍ چھُ آمُت ڈینٹل اِمپلانٹ یِم دَنٛد کَم چھِ پیٚوان ژَٹٕنۍ اورجِنل ڈینٹل اِمپلانٹ چھُ درٛامُت نوٚو اتھ منٛز حظ چھِ لوبلا جی اسہِ اکھ ٹایٹینیم سکروٗ بونہِ منٛز تراوان اتھ ٹایٹینیم سکروٗوَس چھِ خٲصیت کہِ یہِ چھُ بون سیلزن پانس کُن لَمان اٹریکٹ کران یہِ چھُ اتھ بنٛد کران پانس سۭتۍ تتھ چھِ أسۍ پنٕنۍ میڈِکل ٹٔرٕم وَنان اوشیو اِنٹِگریشن تہٕ سُہ چھُ بنان دَنٛدُک موٗل سُے دَنٛدُک موٗل تٔتھۍ پٮ۪ٹھ چھِ أسۍ دَنٛد کھالان تتھ چھِ أسۍ وَنان ڈینٹل اِمپلانٹ مٲنۍتو یُس یہِ أسۍ پَتہٕ ٲسۍ کران مےٚ چھُ گۄڈٕنیُک ڈینٹل اِمپلانٹ ترٛوومُت 2006 منٛز مےٚ باسان مے چھُ ییٚتہِ سٹارٹ کوٚرمُت کشمیٖرس منٛز ڈینٹل اِمپلانٹ وۄنۍ چھِ برونٛٹھ ٲسۍ پیشنٹ رِلیکٹنٹ بِکاز آف کاسٹ فیکٹر کہِ یِم ایویرنیس ٲس نہٕ تیٖژاہ وۄنۍ چھِ واریاہ عام گوٚمُت ڈینٹل اِمپلانٹ یُس یہِ ڈینچر سون یا فُل ڈینچر یا برج آفٹر 10 years اِٹ وِل بی اِن دِ میوٗزیم یہِ آسہِ میوٗزیمس کٕہٕنۍ آسہِ نہٕ برج یا ڈینچر بَناوان سٲری آسان ڈینٹل اِمپلانٹ لگاوان پَتہٕ ژےٚ 30 ؤری 40 ؤری پَتہٕ آسہِ ڈینٹل اِمپلانٹ اِن میوٗزیم پَتہٕ آسہِ سِٹیم سیل تھرپی پانوٕے دَنٛد بَناوو أسۍ سُے تراوو أس منٛز یہِ چھُ ایولیوٗشن اِن ساینس ٹھیٖک ڈاکٹر صٲب ییٚلہِ تُہۍ ڈینٹل اِمپلانٹ ؤنِو یُس زَن وۄنۍ یہِ دَنٛد چھِ تراوان یُس اَتھ یہِ موٗل چھُ آسان یہِ چھا نارملی فنٛکشن نارمل فنٛکشن یہِ چھُ رِپلِکا آف دِ اورجِنل ٹُتھ ٹھیٖک اَتھ کیاہ کاسٹ فیکٹر چھُ کیٚنٛہہ چھِ لِٹریچر وَنان اِٹ بِکمٕز 6 times ہارڈر دین یور ٹُتھ یہِ چھُ پَنٕنہِ دَنٛد کھۄتہٕ تہِ سٹرانٛگ آسان مگر تَمہِ خٲطرٕ چھُ گۄڈٕنِچ ڈینٹل اِمپلانٹ ترٛاونہٕ خٲطرٕ آسہِ وٕچھُن آسان بون سٹیٹس کیاہ آسہِ پیشنٹ سٕنٛز بون کیازِ فاینلی چھُ اِمپلانٹس گژھُن بونہِ منٛز تہٕ اگرے پیشنٹ اوس فِٹ بیٚیہِ گژھِ نہٕ آسُن کیٚنٛہہ سِسٹمیٹِک ڈِس آرڈٲرٕس تَتھ منٛز چھِنہٕ أسۍ یوٗجؤلی رِلیکٹنٹ ٹُو پُٹ ڈینٹل اِمپلانٹٕس تہٕ یوٗجؤلی چھِ یہِ چھُ نوٚو ٹریٖٹمینٹ ڈینٹل اِمپلانٹ کٔشیٖر منٛز چھُ واریاہ عام گژھان وۄنۍ ییٚلہِ یہِ ڈینٹل اِمپلانٹ کوٚر اَتھ یَتھ دَنٛدَس شکٕل چھِ آسان سۄ چھےٚ بِلکُل آسان سیم یُس اَسہِ نارمل دَنٛد نارمل ٹُتھ باسان اَتھ چھِ واریاہ اٹیچمینٹس یِوان لگاونہٕ سُہ چھُ باسان زَن چھُ بِلکُل اَتھ منٛز چھِ فٔردَر کیٚنٛہہ پرٛکاشنٕز پیٚوان دَنٛدَس چھِ مینٹین کَران اورَل ہایجیٖن اَتھ تہِ چھِ پیٚوان اورَل ہایجیٖن مینٹین کَرٕنۍ ٹھیٖک گوٚو فٔردَر پرٛکاشن چھَنہٕ یِمَن یِنٕچ ضوٚرَتھ کِہیٖنۍ میڈِکیشَنٕز منٛز چھِ یِمَن پیٚوان کَنٹِنیوٗ تھاوٕنۍ کیٚنٛہہ نہ کِہیٖنۍ یہِ چھِ لوکلَس منٛز کَران یوٗجؤلی أسۍ مےٚ ووٚنو تۄہہِ اَکھ ہول چھِ کَران بونہِ منٛز تٔتھۍ منٛز چھِ أسۍ فِکٕس کَران اِمپلانٹ تٔتھۍ پٮ۪ٹھ چھِ دَنٛد کَران سُہ اِمپلانٹ چھُ ٹایٹینیم اَکھ سکروٗ سُہ چھُ ایٚکٹ کَران روٗٹ تٔتھۍ پٮ۪ٹھ چھِ أسۍ
یہ چھ اس ڈینٹل کالجس مز فری اف کاسٹ اویلیبل کین کین ڈینٹل کالجس مز چھن ڈینٹل امپلانٹ فیسلٹیز کیا بیکاز گورنمنٹ چھن پرووائڈ کرنا ڈینٹل امپلانٹ چھن ون اچ چھ کاس فیکٹر چھ سوئی چھ اتھ اک فیکٹر یوان مکنس کیاز اک ڈینٹل امپلانٹ چھن گسا 15 پٹ 20 ساس ایوریج ڈینٹل امپلانٹ اس ٹھیک لوک سب یہ سیلری ایکسیشن امچ کتھ کرو اکثر چھ شکایت روزان بچس تھوک ننگلاون میں چھ ات مز تکلیف یوان یہ کیا گو اس پر تو تھوڑا بس زیرو سٹومیا تا چھ سلائیوا گسا کم سو چھ کیا ڈیزیزز آسا یت مز کم چھ گسا مام ونیو تو سیلری گلینڈ ٹیومرز چھ اس کن وقت چھ اس یمان کہ یپر یہ چھنا لال نیران تا میں ڈاکٹر یوان تھوپ تا چھ بنا سٹون ٹھیک تائم سی پیشنٹ سو تو کھیوان چھ دگ کران سویلنگ یوان یا سو چھ گسا انفیکٹڈ انفیکشن چھ تمس گسا یا گلینڈ چھ گسا گلینڈ چھ گسا اندر خراب تات چھ پیوان پتہ اگر زیادہ اوس کن وقت چھ مینولی سو تھوپ کڑان کن وقت اگر تی بنیو تیل چھ گلینڈ پیوان کڑ سرجری گوتل چھ گلینڈ پیوان سرجری آفٹر سرجری گلینڈ کورت پتہ کس پر چھ یہ فنکشن اچھا نہ واریا گلینڈ مائنر سلاویری گلینڈ چھ واریا اسس مس بی چھ تر میجر سلاویری گلینڈ اکھ تہ لنگول چھ پیروٹر چھ واریا چھ بی چھ واریا لکچہ لکچہ گلینڈ واریا بالکل ڈاکٹر صاحب بیچنا یہ تہ یوان یہ تہ پیشنٹ یوان لبنی یمن زن وٹھس چھ آسان سو چوک ہیو خاص کلیفٹ لپ یت اس ونو اچھا کلیفٹ لپ سو چھ سینس ڈپارٹمنٹ کیا کی اس آئی تم تہ کرن سو چھ کنی ایج تان خاص ہیو باسان یا چھ آسان تالس گود یا چھ آسان الویولس تات چھ آسان کلیفٹ بنیو مت ٹھیک ڈاکٹر صاحب تہ خطر چھ بیا کو کال ہلو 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 السلام علیکم السلام علیکم وعلیکم السلام پنن تعارف دی تو اچھا تعارف پہ قران دی اہن حظ ونی ہوس پنن سوال میں اس ڈاکٹر بس سوال اس پرسن اہن حظ تے اچھ یا سی مے بچس دوسری سائیڈ دان دکھنے بارے تے امس کیا ٹریٹمنٹ چھ میں ضرورت مشی کارن کی نہیں امس کس کی ٹریٹمنٹ نہ نہ ایج کیا چھ بچس ایج چھ 14 سے 15 ورس کوس دان چھ نیبر امس چھ ترم دند بروکن چین زدن بیا نبر یہ گو یہ گو بیسٹ آرتھوڈانٹسٹ آرتھوڈانٹسٹ امکی مہر ڈاکٹر سہ گھر ڈینٹل کالج ان آرتھوڈانٹسٹ سن کنسلٹیشن آ سہ ہک سپیس کریٹ کر پہ ہک اس دند چھ یہ ہک پہ یہ پنہ جائیں تھی اتھ تم لگاوان بریسز تمی تار لگاوان تمی فورس سی دند انان پنس پنہ جائے بالکل ڈاکٹر صاحب اس کر ارکڑ وارہن سرجریزن ہز کا چاہے ٹراما اوس ٹیومرس بی کس کو سرجری چھو تی پرفارم کران ات میکسلو فیشل سرجن سرجن بی کس چھ یہ سرجری تی یہ کران ٹریٹ ات یس اگرزن اس کا چھ کران جی ڈی سی ات کس کو سرجری چھ بی یہ ٹریٹ کرن ایسا چھ لیٹس کورمت ون چھ اس پلان کرا انشاءاللہ کن وقت یہ جوائنٹ آسان ٹوٹل خراب گومت ٹوٹل اس پر نی جوائنٹ چھ ریپلیس کرا تی تھے پٹ کرا ویس ٹی ایم جوائنٹ فل ریپلیس سو اس فیوچر انشاء اللہ یت ورس مز کرو یہ پہ نی جوائنٹ نا یل کس پیشنٹس جوائنٹ آس فل خراب گومت تر تھی ریزنز تمہ خاطر کر جوائنٹ ریپلیسمنٹ فل ٹی ایم جوائنٹ ریپلیسمنٹ سہ تک کاس فیکٹر سہ مطلب پیور ٹائٹینیم آسان سہ مٹیریل اس استعمال کر بیس تک ونان آرتھوپیڈک فیلو کلیگس الیزوس ٹیکٹنگ تو سہ ڈسٹریکشن آسٹروجنسس کھانے آسان یہ جا اکان آرتھنیٹک سرجکلی جا نیبر کر کن وقت مے وو تہ ٹی ایم جوائنٹ ڈس آڈرس مز یہ جوائنٹ گا یہ سی بند وونو نا یل یہ بند گو نا اتان ات جوائنٹس یہ گروتھ سینٹر یتن یہ گروتھ سینٹر بنم تو فارورڈ گروتھ کر کنٹرول یتھے جوائنٹ گو خراب یہ گروتھ چھن گسان کیا منڈبل چھن بڑان کیا یہ لوور جا چھن بڑان کیا یہ چھ پتھ کن روزان یہ چھ پتھ کن روزان یہ چھ کن وقت شہس مز پرابلم کران یا تمس پیشنٹس چھ آکسیجن کنسنٹریشن واریا کم آسان آبسٹرکٹو سلیپ اپنیا راتس چھ سو آسان ڈسٹرس مز پتہ چھ اس ات ڈسٹریکشن آسٹروجنسس سیت یہ جا وار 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 پنہ پوشن مز انان یم پیشنٹ کرے ٲٹھ نو اس لیٹسٹ لاسٹ ایئر تو تم سی پیشنٹس اک فیشل پروفائل گسان ٹھیک بیچ یہ آکسیجن کنسنٹریشن گسان ٹھیک بیچ ڈسٹرس اس راتس واتس سہ آبسٹرکٹو سلیپ اپنیا گسان ختم
ڈاکٹر صٲب، اَسہِ دِتو سانٮ۪ن ناظریٖنَن تہٕ اَسہِ جانکٲری زِ اَکھ ہیٚلدی ٹی ایم جی اَمِچ کۭژاہ اہمیت چھےٚ تہٕ یہِ ٹی ایم جی کِتھ کٔنۍ تھاوون أسۍ ہیٚلدی، اَکھ اوٚور وِو دِتو اَسہِ. ٹی ایم جی چھِ ہیٚلدی تھاوُن، ٹی ایم جایِنٛٹَس پٮ۪ٹھ گژھِ نہٕ زیادٕ سٹرین پیوٚن کینٛہہ. اَگرے کٲنٛسہِ چھِ دَنٛد ایبنارمل ڈینٹِشن، تٔمِس چھُ گژھُن سُہ ڈینٹِشن چھُس کَرُن ٹھیٖک، سُہ ڈینٹِشن نارمل ایلاینمینٹس منٛز چھِس دَنٛد تھاوٕنۍ. یا پیشنٹس گوٚو ٹروما اَتھ ریٖجنَس منٛز، سُہ ٹروما گژھِ نہٕ کٲنٛسہِ ہُنٛد ٹریٖٹمنٹ مطلب جنرل فِزِشن یا ڈینٹل سٔرجن، یہِ گژھِ پٔٹِکیوٗلر میگزوفیشل سٔرجنس نِش گژھُن، سُہ کرِ سُہ ٹروما ما گژھِ بٕتھِک ما گژھِ تَمِچ کمپلِکیشن اِنٹرنل ڈی ایریجمینٹ ٹی ایم جویِنٛٹ پرابلم، یِم زٕ چھِ. بیٚیہِ چھِ یہِ لایف سٹایل، مےٚ ووٚنوُ تۄہہِ یُس یہِ موبایل لانگ سٹینڈِنٛگ موبایل یا کَمپیوٗٹر یا أکسٕے جایہِ بِہُن کُرسی پٮ۪ٹھ یِتھ پٲٹھۍ، تَمہِ سۭتۍ چھُ مایکرو ٹروما اَتھ گژھان جوینٛٹَس، تَمہِ سۭتۍ چھِ خرٲبی گژھان. یا بیٚیہِ یُس سٹرٛس رِلیٹِڈ چھِ پیشَنٛٹ، وٕنکٮ۪ن چھُ سٹرٛس واریاہ، تَمہِ سۭتۍ چھُ یہِ گژھان. سٹرٛس فری لایفٕے چھِ باڈی خٲطرٕ ٹھیٖک. بِلکُل ڈاکٹر صٲب، اَسہِ ؤنۍ تو یہِ آرتھوپلاسٹی، یہِ نٔوٕے ٹٔرما، یہِ کیاہ گٔے؟ یہِ آرتھوپلاسٹی آرتھوسِنتھسِس آرتھوپلاسٹی آرتھوپلاسٹی گوٚو جوینٛٹ کانٛہہ تہِ چیٖز رِکانٹور کَرُن. ٹھیٖک، یہِ چھا ٹی ایم جی یَس سۭتۍ کیٚنٛہہ رِلیٹِڈ؟ ٹی ایم جی جوینٛٹَس سۭتۍ، ٹی ایم جوینٛٹَس سۭتۍ چھِ رِلیٹِڈ. ییٚلہِ کُنہِ وقتہٕ مےٚ ووٚن نہ اِنٹرنل ڈی ایریجمینٹ آسہِ، جوینٛٹ گژھِ کَنزرویٹِو منٛز ٹھیٖک، تیٚلہِ چھِ أسۍ پٮ۪ٹھ کَنۍ شیوِنٛگ اَتھ کَران جوینٛٹَس، سُہ چھُ اَکھ پرٛوسیٖجَر أسۍ کَران. بِلکُل ڈاکٹر صٲب، یہِ ٹی ایم جی یہِ کِتھ کٔنۍ رِلیٹِڈ اَتھ آرتھوپلاسٹی سۭتۍ؟ اَتھ چھا کیٚنٛہہ فَنٛگشَن؟ یِمَن چھا یِکوَٹ آسان فَنٛگشَن کہِ یِمَن چھِ الگ الگ فَنٛگشَن آسان؟ نہ، یہِ چھُ مطلب یہِ چھُ وَن آف دِ ٹرٛیٖٹمنٹٕس آف ٹی ایم جی. ٹھیٖک ڈاکٹر صٲب، بیٚیہِ ووٚنوُ تۄہہِ یہِ ڈِسک لوکیشن، ایٚکزیکٹ ڈِسک یہِ چھِ آسان اِن سینٹر ٹی ایم جی سینٹرس منٛز؟ یہِ ڈِسک یہِ چھُ آسان برابر سینٹرس منٛز، یہِ چھُ پَکان یُتھُے کانڈایل چھُ پَکان، یُتھُے یہِ جاو چھُ پَکان، یہِ چھُ پَکان أتھۍ سۭتۍ سۭتۍ. یِمن یہِ پرابلِم چھےٚ نہ آسان ٹی ایم جایِنٛٹ پرابلِم، یِمن چھِ یہِ گژھان کاڈنیشن چھَنہٕ اَتھ تہٕ بیٚیہِ ڈِسکہِ، یُس کانڈایلر ہیٚڈ تہٕ ڈِسکہِ چھِنہٕ پانہٕ ؤنۍ کاڈنیشن آسان، یہِ چھُ پھسان، یہِ چھُ برونٛٹھ پَکان مگر پَتھ چھَنہٕ پَکان پَتہٕ واپَس کیٚنٛہہ. پیشَنٹو چھِ أتی روزان ٲس یَلہٕ یا پین چھَس کَران. اَمہِ سۭتۍ مےٚ چھُ کَنَس کیوں، چوٗنٛکہِ تۄہہِ ووٚنوُ یہِ چھُ آسان کَنَس نِش، کَنَس تہِ چھُ ریفٲڈ پین چھَنہ اَتھ گژھان، کَنَس تہِ گژھان پین. کَنَس کُس کُس تکلیٖف ہیٚکہِ اَمہِ سۭتۍ؟ اَمہِ سۭتۍ کَنَس گژھِ پین ریفَر، پیشَنٛٹ ہیٚکہِ نہٕ یہِ کٔرِتھ، یہِ چھُنہٕ کَران کُنہِ وقتہٕ ڈِفرَنشیٹٕے، یہِ چھا جویِنٛٹٕچ پین کِنہٕ کَنٕچ پین. پَتہٕ چھِ اینٹی وٲلۍ سوزان کُنہِ وقتہٕ، ییٚلہِ اینٹی وٲلۍ تہِ چھِ کَران، تِمَن نِش تہِ چھِ یِوان یِم کیسہٕ، تِم چھِ کَران سُہ ایٚکٕسکٕلوٗڈ پَنُن پاٹ کہِ اینٹی چھَنہٕ کانٛہہ پرٛابلِم، پَتہٕ چھِ اَسہِ میگزوفیشَل سٔرجَنَس نِش سوزان. وۄنۍ چھُ آمُت لیٹیسٹ چھُ وۄنۍ میگزوفیشَل سٔرجَنَس چھِ مےٚ ووٚن نہ ہِیَر ٹرٛانسپٕلانٛٹ وِچ وی ہیو ناٹ سٹاٹِڈ ہِیَر، بیٚیہِ چھِ فِلٲرٕس، لایک فِلٲرٕس گٔے کیٚنٛہہ چیٖز چھِ تَتھ منٛز چھِ واریاہ چیٖز یِوان، تَتھ منٛز چھِ فیٹ تُلان ایبڈامِنَل فیٹ بَران یَتھ، بوٹاکس دِوان یا پٕلیٹَر سُہ چھُ اَکھ پٕلیٹَر رِچ فایبرِن دِوان، تَمہِ سۭتۍ چھِ رِنٛکلٕز گژھان یا سیکِنٛگ چھِ گژھان یا فیس لِفٹ، واریاہ پرٛوسیٖجَر چھِ، جَسٹ دے آر آل کاسمیٹِک، یِم چھِ ایج رِلیٹِڈ یا کٲنٛسہِ چھُ آسان ماڈلِنٛگ واڈلِنٛگ خٲطرٕ، یِم چھِ ایج رِلیٹِڈ یا کٲنٛسہِ چھُ ماڈلِنٛگ خٲطرٕ آسان، کیٚنٛہہ آسان چھُ سیک گوٚمُت، تَتھ چھِ یِم فِلٲرٕس ترٛاوان، سُہ چھِ میگزوفیشَل سٔرجِز. بِلکُل ڈاکٹر صٲب، تۄہہِ ووٚنوُ منٛز چھِ کٲنٛسہِ اِنسانَس ییٚتہِ آسان مینڈِبلز یِم چھِ آسان اَندَر کُن تہٕ اَمہِ سۭتۍ چھِ فیس سٹرٛکچَر أمِس، وۄنۍ ییٚلہِ یہِ آلرٔڈی أمِس نیچرٔلی آسہِ یہِ اَندَر، یہِ أڈِج تہِ یۄس یَتھ یہِ تٲرۍ کھٔنٛڈ چھِ وَنان یہِ تہِ آسہِ ژھوٚٹٕے، یہِ کِتھ کٔنۍ زیٹھراوان چھُ تُہۍ، کِتھ کٔنۍ بَڑراوان چھُ زِ یہِ چھِ یِوان رِشیپَس منٛز، نارمَل فیس چھُ أمِس باسان پَتہٕ، یہِ کِتھ کٔنۍ چھُ گژھان یہِ سٔرجِری؟ یہِ سٔرجِری کَران یہِ چھِ ییٚتٮ۪ن دِوان أسۍ اَکھ مطلب اَتھ چھِ پرٛوسیٖجَر گۄڈٕ نیبرٕ، پَتہٕ چھِ بونہِ دِوان ییٚتٮ۪ن أسۍ اَکھ کَٹھ ہیوٗ یَپٲرۍ تہِ یَپٲرۍ تہِ، مٲنۍ دَپ یہِ بون تہٕ یہِ بون چھِ الگ کَران، پَتہٕ چھِ وارٕ وارٕ یۭژاہ اَسہِ ڈِزایڈ آسہِ نہ لینٛگٕتھ ضوٚرَتھ نٮ۪بَر کَڑُن، سُہ چھُ کَڑان، یُس ہُتٮ۪ن گیپ گژھِ کِرٛییٹ تَتھ چھِ پانَے بَنان پَتہٕ بون، تَتھ چھِ مینڈِبُلَر سیٹ بیک وَنان، یا فاروٲڈ اَنُن یا سیٹ بیک، یا کُنہِ وقتہٕ چھِ پَتھ پٮ۪وان نیُن. ٹھیٖک ڈاکٹر صٲب، ییٚتہِ چھَنہٕ حظ شِکایت روزان زِ مےٚ حظ چھِ دَنٛد، بہٕ چھُس دَنٛد اَکثر آسان دَنٛدَن ترُکہٕ راے تُلان، سۄ ما چھِ اَتھ سۭتۍ اَتھ ٹیٖم؟ تَتھ چھُ ناو بروکسِزٕم، سُہ راتَس دَنٛد ٹَکان لُک، تَتھ چھِ تَمہِ سۭتۍ تہِ چھُ جویِنٛٹَس پٮ۪وان اَثر، بروکسِزٕم سۭتۍ تہِ چھُ جویِنٛٹَس پٮ۪وان اَثر، تَمہِ سۭتۍ چھُ جویِنٛٹَس راتھ کیُتھ مایکرو ٹروما گژھان أتھۍ ڈِسکہِ بیٚیہِ جویِنٛٹَس، تَمہِ سۭتۍ ہیٚکہِ گٔژھِتھ اِنٹرنَل ڈی ایریجمینٹ آف دِ
ٹی ایم جویِنٛٹ تہٕ پیرا فنٛکشنل اکھ ہیبِٹ آسان تتھ چھِ اسہِ کینٛہہ راتھ کیُتھ نایٹ گاڈس یِوان لگاونہٕ یا سپلنٹ سُہ پیشنٹ چھُنہٕ ہیٚکان ٹُکرارے تمہِ سۭتۍ گژھِ ییٖتِس کالس سُہ چھُ أمِس ہیبِٹ گژھان مۄکلان. یہِ کیاہ چھُ یژھان نایٹ گاڈس؟ نایٹ گاڈ چھُ آسان اکھ مِٹیٖریل, سُہ چھُ راتھ کیُتھ دنٛد, گۄڈٕ چھِ دنٛدن میٖژ أسۍ تُلان, پتہٕ چھِ تٔتھۍ مُتعلِق سُہ بناوان أسۍ. سُہ چھُ راتھ کیُتھ پیٚوان دنٛدس دنٛد ؤٹِس منٛز لاگُن, سُہ چھُ تتھ منٛز فِٹ گژھان. پیشنٹ چھُنہٕ ہیٚکان دنٛد نایٹ گرٛاینڈِنٛگ کٔرِتھ کینٛہہ, تَمہِ سۭتۍ چھُ سُہ ہیبِٹ برٛیک گژھان. بِلکُل ڈاکٹر صٲب, وۄنۍ اگرے کٲنٛسہِ پیشنٹس تٔمِس آسہِ میگزِلا تہٕ مینڈِبٕل ہیٚرِم جا تہِ اورٕ یورٕ کینٛہہ ڈِسکرٛمِنسی آسہِ, تٔمِس چھِ بایجا سٔرجری تَتھ وَنان, مینڈِبٕل تہِ پَتھ یا برونٛٹھ پَکُن, میگزِلا تہِ پَتھ برونٛٹھ پَکناوُن. ٹھیٖک, تٔمِس چھِ یِم دۄشوٕے سٔرجری اَکے ٹایم یِوان پٔرفارم؟ یہِ چھُ ڈِپینٛڈ کَران, کُنہِ وقتہٕ چھِ یِوان الگ الگ, کُنہِ وقتہٕ چھِ یِوان اِکوَٹَے کَرنہٕ. بایجا سٔرجری چھِ اِکوَٹَے تہِ کَران, کُنہِ وقتہٕ چھِ یِوان الگ الگ تہِ کَرنہٕ. ٹھیٖک, اَتھ منٛز چھِ یِمَن کینٛہہ کاسٹ فیکٹر کینٛہہ؟ کاسٹ پَتہٕ چھِنہٕ یِہوٚے, یُتھُے أسۍ پَکنٲے اَتھ چھِ پیٚوان یِمَے بون پلیٹٕس لَگاوان. بون پلیٹٕس, اَتھ کیٛاہ کاسٹ فیکٹر چھُ روزان؟ اَتھ چھُ روزان ڈِپینٛڈس, اگرے سِٹیٖل سٹیٖل پلیٹ آسہِ سُہ گژھِ کَم, اگرے ٹایٹینیم کوٹِڈ آسہِ پلیٹ سُہ گژھِ تَمہِ کھۄتہٕ زیادٕ, اگرے فُلی ٹایٹینیم آسہِ سُہ گژھِ واریاہ کاسٹلی. ٹھیٖک, ییٚلہِ وۄنۍ یِمن سٔرجری پٔرفارم گٔے, یِمن آیہِ نارمل فنٛکشن منٛز, یِمن چھا تَمہِ پَتہٕ فرق؟ یِمن چھِ چینج, لایفٕے چینج گژھان. کھٮ۪ن چٮ۪نَس منٛز ما یِمن پیٚوان؟ نہ نہ, أسۍ چھِ أسۍ چھِ تَمہِ حِساب دنٛد تہٕ دنٛد رَلاوان, سو ڈیٹ پیشنٹس گژھِ نہٕ کھٮ۪ن چٮ۪نَس منٛز پرابلِم کِہیٖنۍ. بِلکُل ڈاکٹر صٲب, اکثر ییٚلہِ تہِ کینٛہہ اِنسِڈنٛٹ چھُ آسان, کینٛہہ ایٚکسِڈنٛٹ چھُ آسان, فیس اِز دَ اونلی تھِنٛگ جِس پے اٹیک ہوتا ہے. تو اَمہِ برونٛٹھ تہِ کٔر اَسہِ کَتھ, ییٚلہِ زَن ہاپَت اٹیک چھُ گژھان بٕتھِس, سُہ چھُ روزان بٕتھسٕے پٮ۪ٹھ. بیٚیہِ کُس کُس اٹیک چھُ یُتھ ہیٚکان أسۍ, ییٚمہِ سۭتۍ زَن سٕکارٕز چھُ روزان بٕتھسٕے پٮ۪ٹھ, تَتھ چھُ پیٚوان نوٚو ٹرٛیٖٹمینٛٹ تٔمِس کَرُن تَمہِ پوٚتُس؟ نہ, کانٛہہ تہِ فیسَس منٛز کانٛہہ گژھِ اٹیک, ایٚسالٹ گژھِ کٲنٛسہِ, سپوٹٕس اِنجری گژھِ کٲنٛسہِ, خطرناک ایٚکسِڈنٛٹ گژھِ کٲنٛسہِ, یِمے بیر مال اِنجریٖز گژھن کٲنٛسہِ, یِمن منٛز چھِ فیس گژھان اِنوالو. اَمہِ سۭتۍ ما چھُ گردن اِفیکٹ گژھان؟ گردن چھُنہٕ گژھان, کُنہِ وقتہٕ چھُ آمُت کیٚنٛہہ اِنٹرنل ڈیریجمینٹس منٛز تہٕ سپانڈِلایٹِس, یُس گردن چھِنہ پرابلِم, تِم چھِ کو رِلیٹِڈ, پانہٕ ؤنۍ چھِ تِمن رِلیشن. بِلکُل, بیٚیہِ چھِ بیاکھ اکھ, أسۍ نیوٗرالجا کران ٹریٖٹ نٔرٕو پین, یَتھ منٛز چھِ زٕ نٔرٕو آسان, رَجوَن نٔرٕو, یَتھ منٛز نیوٗرالجِیَس منٛز نٔرٕو, تَتھ منٛز چھِ نٔرٕو گژھان کُنہِ وقتہٕ, یہِ چھِ آسان بَڑٕ زَبردست شوٗٹِنٛگ پین, تُرو تۄہہِ فِکرِ, واریاہ بِیانٛڈ ٹالرَنٕس. یہِ ٹرٛیٖٹمٮ۪نٛٹ چھُ سٲنِس ڈِپاٹمٮ۪نٛٹَس گژھان, تٔمِس چھِ أسۍ میڈِکٔلی کَران ٹرٛیٖٹ, کینٛہہ ڈرٛگ دِوان, یا چھِ کُنہِ وقتہٕ تٔمِس نٔروٕے پٮ۪وان ژَٹنہِ, پیرِفیرَل نیوٗریکٹِو. بِلکُل, بہرحال ڈاکٹر صٲب, تُہُنٛد سٮ۪ٹھاہ شُکرِیہ, تۄہہِ کوٚڑوٕ یوٗتاہ قۭمتی وقت تہٕ آیو یور, تہٕ ناظرین تُہُنٛد تہِ سٮ۪ٹھاہ شُکرِیہ, تُہۍ روٗزِو وٕنیُک تام اَسہِ سۭتۍ فون کالو ذٔریعہٕ. اِنشاء اللہ آیِنٛدٕ کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات أکِس نٔیِس موضوٗعَس پٮ۪ٹھ نٔیِس مہمانَس سۭتۍ. توٚتَن تام تھٲیِو پَنٕنہِ صحتُک خیال, تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ.